أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، أبي القاسم المصطفى محمد. اللهم صل على محمد وآل محمد. وعلى آله الطيبين الطاهرين المعصومين المظلومين، سيما على بقية الله في الأرضين، ورحمة الله ومغفرته على المتمسكين بولايتهم ومحبيهم سيما الحاضرين. آمين. ولعنة الدائم على أعدائهم أجمعين من الآن إلى قيام يوم الدين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. خۄدایَن یُس یہِ اِنسان خلق کوٚر تہٕ أمِس عقل و شعوٗر عطا کوٚرُن، اختیار دیُتنَس، آزٲدی دِژنَس، تہٕ یَتھ دُنیاہَس منٛز اوٚنُن، أمِس اِنسانَس تھوٚوُن یہِ اختیار کہِ یہِ کۄس تہِ وَتھ ییٚژھِ، یہِ ہیٚکہِ تَتھ وَتہِ پٮ۪ٹھ پٔکِتھ۔ جبر چھَس نہٕ، زیادتی چھَس نہٕ، ظُلُم چھُس نہٕ، مُکمل آزٲدی دِژنَس۔ کینٛہہ چیٖز ترٛٲینَس وجوٗدَس منٛز تِم، یِم کہِ ژےٚ یَتھ وَتہِ پٮ۪ٹھ پَکُن چھُے، یُس ژٕ وَتھ اِنتِخاب کَرَکھ، تَمِچ زانکٲری کم کینٛژھا یا سُہ زاننٕچ استعداد تھٲونَس وجوٗدَس منٛز، کہِ یہِ اِنسان یا یہِ بنی آدم ییٚلہِ یَتھ زٔمیٖنہِ منٛز یی، یَتھ دُنیاہَس منٛز یی، أمِس گٔژھ یہِ استعداد آسٕنۍ کہِ یہِ گوٚژھ یہِ سبق پَرُن کہِ مےٚ یُس برونٛٹھ کُن اَکھ زِندگی چھِ، یہِ کِتھ کٔنۍ ہٮ۪کہٕ بہٕ گُزٲرِتھ۔ اما آزٲدی دِژنَس اَتھ منٛز کہِ خوب ژٕ ہٮ۪کَکھ یِمَن کَتھَن پٮ۪ٹھ عمل تہِ کٔرِتھ، ژٕ ہٮ۪کَکھ یِم کَتھٕ ٹھُکرٲیِتھ تہِ بدل کانٛہہ طریٖقہٕ پَنُن اَپنٲیِتھ۔ اما چوٗنٛکہِ خۄداے چھُ، خالق چھُ، تہٕ یہِ اِنسان خلق کوٚرُن، ضروٗری چھُ أمِس اِنسانَس ہدایت کَرٕنۍ۔ ہدایت کَرٕنۍ بہٕ اِن معنی کہِ تِم وَتہٕ یَلہٕ تھاونہِ، یِمو سۭتۍ أمِس ہدایت گژھِ یا تَمِچ پٲرزان کَرناوٕنۍ۔ یا مثلاً یِتھ کٔنۍ عرض کوٚرُم، فلسفی یِم چھِ، تِم چھِ یِتھ کٔنۍ وَنان کہِ أمۍ سٕنٛدِس نفسَس منٛز تھوٚوُن اَکھ استعداد، ییٚمہِ سۭتۍ یہِ یِم سبق ہیٚکہِ پٔرِتھ۔ ییٚلہِ اِنسان یَتھ دُنیاہَس منٛز یِوان چھِ، کُلی طور پٮ۪ٹھ اگر أسۍ وٕچھو، أمِس چھِ واریاہ، ییٚلہِ یہِ برونٛٹھ برونٛٹھ پَکان چھُ، اَتھ بلوٗغَس تام واتان چھُ، بلوٗغِ عقلی، بلوٗغِ فِکری، پَتہٕ چھِ أمِس واریاہ چیٖز ذہنَس منٛز یِوان۔ اَکھ چیٖز چھُس یِوان ذہنَس منٛز یہِ کہِ مےٚ کیٛازِ چھُ کٲنٛسہِ ہُنٛد مانُن؟ بہٕ اگر یور یَتھ دُنیاہَس منٛز آس، بہٕ ہٮ۪کہٕ آزٲدی سان یَتھ دُنیاہَس منٛز روٗزِتھ، یِتھ کٔنۍ یَژھٕ، تِتھ کٔنۍ ہٮ۪کہٕ زِندگی گُزٲرِتھ۔ یہِ تہِ چھُ أمِس اَکھ یِوان۔ بیٛاکھ چھُ أمِس یِوان کہِ مثلاً، بہٕ کیٛازِ مانہٕ ییٚمِس نفرٕ سُنٛد یا یہِ مکتب کیٛازِ کَرَن بہٕ قبوٗل، بہٕ کیٛازِ کَرَن نہٕ بیٛاکھ مکتب قبوٗل، بہٕ کیٛازِ مانہٕ یہِ دیٖن، بہٕ کیٛازِ مانَن نہٕ بیٛاکھ دیٖن؟ وَلو چھُ کہِ سُہ کُنہِ دیٖنہٕ کٮ۪ن پیروکارَن منٛز لَسان بَسان تہِ آسہِ، دُنیاہَس منٛز تہِ آمُت تٔتی۔ مثلاً، أسۍ چھِ سٲری مُسلمان، اَسہِ یِم شُرۍ زٮ۪وان چھِ، تِم چھِ پانَے بَنان مُسلمان، تِمَن چھَنہٕ کانٛہہ محنت مشقت پٮ۪وان کِہیٖنۍ، یِتھ کٔنۍ أسۍ چھِ۔ کانٛہہ وَتھِ اَسہِ منٛز دَپہِ، مےٚ کیٛازِ چھُ تُہُنٛد مانُن؟ ہو، بہٕ کَرٕ بدل کانٛہہ وَتھ اختیار۔ یِم سوال چھِ وٕنکیٚس تہٕ روٗدۍمٕتۍ تہِ چھِ، آز چھِ وۄنۍ نَیہِ زمانہٕ کہِ حساب گژھان کہِ اصلاً بیٚیہِ طریٖقہٕ اگر أسۍ یَتھ وَنو، اصلاً دیٖنٕے کیٛازِ چھُ ضروٗرت؟ دیٖن کیٛاہ ہیٚکہِ اَسہِ مثلاً کٔرِتھ، یہِ نہٕ أسۍ پانہٕ ہٮ۪کو کٔرِتھ؟ پتہٕ وٕچھو أسۍ سُہ دیٖن، أسۍ مُسلمان چھا، اسلام مانوا دیٖن، أسۍ عیٖسٲیت مانوا دیٖن یا کُس مانوا؟ مگر خۄدایَن اگر بہٕ خلق کوٚرُس آزاد، خۄدایَن اگر بہٕ خلق کوٚرُس بافِکر، خوب، مےٚ چھِ پنٕنۍ فِکر، بہٕ ہٮ۪کہٕ پننہِ فِکرِ برونٛٹھ کُن پٔکِتھ۔ یِم سوال چھِ صحیح تہِ، آسن تہِ گژھٕنۍ، ذہنن منٛز گژھن تہِ یِنۍ۔ ییٖتِس کالس نہٕ سوال یی، انسان ہیٚکہِ نہٕ جواب ژھٲنٛڈِتھ کینٛہہ۔ تہٕ یِم سوال اگر نہٕ کرِ، سُہ روزِ مقلد۔ سۄے زندگی روزِ پکناوان، یۄس تٔمۍ سٕنٛدیو آباؤ تہٕ اجدادو قبوٗل کٔرمٕژ چھِ تہٕ تتھ پٮ۪ٹھ پٔکۍمٕتۍ چھِ۔ مُمکِن چھُ کُنہِ منٛز آسہِ تِہنٛدٮ۪ن آبا و اجدادن ہٕنٛز زندگی کُنہِ طریٖقس منٛز صحیح، کُنہِ طریٖقس منٛز فٲیدٕ مند، کُنہِ طریٖقس منٛز آسہِ نہٕ صحیح، کُنہِ طریٖقس منٛز آسہِ نۄقصان تہِ۔ أمِس نٔیِس تازٕ فردس یُس یتھ دُنیاہس منٛز یی، أمِس چھِ وتھ گژھان کم، أمِس چھِنہٕ زیادٕ وتہٕ یَلہٕ گژھان۔ چوٗنٛکہِ ییٚمہِ ساتہٕ یہِ وَنان چھُ، مےٚ چھُ تی کَرُن، یہِ میٛانیو آباؤ تہٕ اجدادو کوٚر، أمِس نِش چھِ سۄے اکھ وتھ، یۄس تٔمۍ سٕنٛدیو آباؤ اجدادو قبوٗل کٔرمٕژ چھِ۔ مگر ذہن چھُنہٕ یہِ قبوٗل کران کینٛہہ، چوٗنٛکہِ اِنسان ییٚلہِ فِکر کرِ، تدبر کرِ، تفکر کرِ، تٔمِس چھُ اکھ دُنیا برونٛٹھ کنہِ یَلہٕ۔ سُہ چھُنہٕ یہِ مانان۔ کُنہِ ساتہٕ چھُ دَپان، بہٕ کیٛازِ پَکہٕ تَتھ وَتہِ پٮ۪ٹھ، یَتھ پٮ۪ٹھ مےٚ مول پوٚکمُت چھُ؟ یہِ چھُ پرٛٮ۪تھ کُنہِ چیٖزَس منٛز۔ یِتھَے کٔنۍ چھُ دیٖن اِنتِخاب کرنَس منٛز تہِ۔ وۄنۍ اگر یہِ کانٛہہ وَتھ اختیار کرِ، تَمہِ وَتہِ ہٕنٛز پٲرزان تہِ گژھِ أمِس آسٕنۍ۔ تہٕ یَتھ سوالَس تہِ گژھِ جواب آسُن، بہٕ کیٛازِ چھُس یہِ وَتھ اختیار کران؟ بہٕ کیٛازِ چھُس نہٕ بیٛاکھ وَتھ اختیار کران؟ یِمو ساروِیو سوالاتو، یِم مےٚ عرض کٔرۍ، اَمہِ بغٲر یِم سوال ذہنن منٛز یِوان چھِ، یِم سوالن ہُنٛد اصلی گۄڈٕ یُس چھُ، سُہ چھُ یہِ کہِ یہِ اِنسان چھُ کیٛاہ اصلی؟ بالآخرہ أمِس کیٛازِ تیٚلہِ یہِ ضروٗرت پٮ۪وان؟ یہِ چھُ کیٛاہ پانہٕ؟ اگر یہِ تٔمِس فِکرِ تَرِ، یہِ اِنسان چھُ کیٛاہ، تَمہِ پَتہٕ تَرِ تٔمِس فِکرِ، أمِس چھا دیٖن ضوٚرَتھ، أمِس چھا کانٛہہ وَتھ ضوٚرَتھ، أمِس چھا کانٛہہ سفرا بٕتھِ۔ اگر أمِس اَتھ مسلَس منٛز کُنہِ جایہِ شک و شُبہ روٗد، پَتہٕ پٔکۍتَن تہِ یہِ دیٖنَس پٮ۪ٹھ، أمِس یی نہٕ سُہ فٲیدٕ کِہیٖنۍ۔ کما کان یُس أسۍ سٲری پَکان چھِ فٲیدٕ روٚستُے۔ أسۍ اکثر دیٖندار چھِ، اَسہِ چھَنہٕ پَیی أسۍ کیٛازِ چھِ اَتھ دیٖنَس پٮ۪ٹھ۔ اَسہِ چھُ کیٛاہ تام ترٛوومُت ذہنَس منٛز، أسۍ چھِ تٔتھۍ پٮ۪ٹھ پَکان۔ چھَنہٕ اَسہِ پَتہ، مثلاً، یہِ چھا تہِ نہ چھا، چوٗنٛکہِ اَسہِ چھَنہٕ پانہٕ ذہنی مشق کٔرمٕژ اَتھ پٮ۪ٹھ کِہیٖنۍ۔ خوب، یِم سٲری یِم دیٖن، یِم سارے وَتہٕ، یِہُنٛد موضوع یُس چھُ، سُہ چھُ اِنسان۔ یِم چھِ سٲری وَنان، أسۍ چھِ اِنسانَس خٲطرٕ۔ یِم تہِ ادیان، چاہے خۄداوندِ مُتعال سٕنٛدِ طرفہٕ آسَن یا لُکھ آسَن وَنان، اَسہِ سا بَنوو کانٛہہ مکتب، یِمَن ہُنٛد سارنٕے ہُنٛد توجہُک مرکز یُس چھُ، سُہ چھُ حضرت اِنسان۔ یِم چھِ اورٕ پَنُن پیغام ہٮ۪تھ پکان، مگر ییٚمِس خٲطرٕ پکان چھِ، تٔمِس گژھِ گۄڈٕنٮ۪تھ پتہ آسٕنۍ، مےٚ چھا یِمو منٛز کانٛہہ چیٖز ضروٗرت کِنہٕ نہ۔ اَدٕ ہیٚکہِ سُہ رٔٹِتھ۔ ییٚلہِ نہٕ ضروٗرتٕے چھَس، تٔمِس چھُنہٕ ضروٗری کانٛہہ دیٖن قبوٗل کرُن کِہیٖنۍ۔ وۄنۍ یہِ ضروٗرت چھِ یِوان پٲدٕ کرنہٕ، تربیتی لحاظ تہِ چھُ یہِ صحیح کہِ اکھ وقتا چھُ آسان، یہِ اِنسان چھُنہٕ تیوٗتاہ صاحبِ فہم آسان کینٛہہ، أمِس ہٮ۪کو نہٕ أسۍ بٔڑۍ بٔڑۍ چیٖز ؤنِتھ کینٛہہ، أمِس چھِ أسۍ کانٛہہ کٲم کرنس تشویٖق کران، لالٕچ دِوان، کانٛہہ کٲم کرنہٕ نِش کھوژناوان۔ یِتھ کٔنۍ شُرٮ۪ن تربیت کران چھِ، اگر تُہۍ مثلاً نٮ۪ماز پٔرِو، أسۍ دِمو تۄہہِ مِٹھایہِ پھوٚل۔ تِم چھِ مِٹھایہِ پھٔلۍ کہِ طمع نٮ۪ماز پران۔ اگر نہٕ تُہۍ پٔرِو، أسۍ لایو۔ تِم چھِ لاینہٕ کہِ خوفہٕ نٮ۪ماز پران۔ نہ یہِ کہِ تِمن چھِ نٮ۪مازِ ہٕنٛز کانٛہہ پتہ، کانٛہہ علم چھُنہٕ تِمن کینٛہہ، نہ چھِ یِمن یہِ تہِ پتہ کہِ یہِ کیٛازِ چھِ پران۔ یہِ چھُ اصل چیٖز، یعنی تربیتی لحاظ چھُ اصل، گۄڈٕ چھُ کرُن یی۔ یِتھَے کٔنۍ چھُ اَسہِ منٛز تہِ، اَسہِ منٛز تہِ چھُ، أسۍ اگر نہٕ دیٖن پالو، أسۍ گژھو جہنمس، اگر دیٖن پالو، أسۍ گژھو جنتس۔ گوٚو، یہِ تہِ چھُ اَسہِ اکھ چیٖز اکھ۔ اما یہِ سوال سٲنِس ذہنس منٛز کہِ یہِ انسان چھُ کیٛاہ؟ ہو، یہِ چھُنہٕ ضروٗری یہِ گژھِ کُنہِ دیٖنس سۭتۍ وابستہٕ۔ وۄنۍ اگر أسۍ ونان چھِ أسۍ ہسا چھِ مُسلمان، تہٕ وۄنۍ یہِ انسان چھُ کیٛاہ تہٕ یہِ دیٖن کیٛاہ کرِ أمِس انسانس؟ یہِ کۄس ضروٗرت کرِ أمۍ سٕنٛز پوٗرٕ؟ بہٕ چھُس وۄنۍ آس مُسلمان چھُم، مول مُسلمان چھَم، موج، سٲری چھِ مُسلمان، بہٕ تہِ آس۔ وۄنۍ دوٚپُکھ مےٚ، ژٕ تہِ کر سا اسلام قبوٗل۔ مےٚ کتھ لگہِ؟ مےٚ چھا کُنہِ جایہِ ضروٗرت امہِ چیٖزٕچ؟ یہِ چھُ اکھ مسلہٕ اکھ۔ حالانکہ یہِ چھُ باسان اَسہِ یہِ چھُ اکہِ خاص طبقُک اکھ مسلہٕ اکھ۔ مثلاً یِم فلاسفرز چھِ، یِم بیہن اتھ پٮ۪ٹھ بحث کرنہِ، پتہٕ لیکھن کِتابہٕ، پتہٕ کرن پننہِ پننہِ طریٖقہٕ پیش۔ یہِ چھُ اکھ تیُتھ اکھ سبجکٹا یُس خاص أکِس طبقس چھُ، اَسہِ کیٛاہ اتھ کرُن؟ مگر ییٚلہِ أسۍ پتہٕ پننہِ طریٖقہٕ چھِ وٕچھان، أسۍ چھِ وٕچھان یہِ چھِ سٲنۍ ضروٗرت، یہِ زانُن أسۍ کیٛاہ چھِ۔ کیٛازِ یہِ انسان یُس چھُ، یِم دیٖن چھِ وٕنکیٚس اَسہِ یِوان، چاہے خۄداے سٕنٛدِ طرفہٕ ٲسِن، چاہے لُکن ہٕنٛدِ طرفہٕ ٲسِن، یِم چھِ سٲری وَنان، یُس یہِ دُنیا چھُ، یہِ چھُ چانہِ خٲطرٕ۔ یِم چھِ أمِس اِنسانَس سٲری یِہوٚے کہانی وَنان کہِ یہِ دُنیا چھُ چانہِ خٲطرٕ۔ گۄڈٕ گژھِ أمِس اِنسانَس، یِتھ کٔنۍ مےٚ عرض کوٚر، فِکرِ تَرُن، بہٕ کیٛاہ چھُس تہٕ مےٚ کوٚت چھُ گژھُن، مےٚ کیٛاہ چھُ کَرُن، ییٚمہِ خٲطرٕ مےٚ کانٛہہ کِتاب، کانٛہہ معلم، کانٛہہ نصیحت، کانٛہہ وعظ ضروٗری چھُ، ضروٗری چھُ۔ اَکھ چیٖز چھِ حقیٖقت، مثلاً أسۍ یُتھُے، اَسہِ اگر وَنَن، ییٚلہِ أسۍ یَتھ دُنیاہَس منٛز یِوان چھِ، پَتہٕ چھِ أسۍ بالغ گژھان، پَتہٕ اگر وَنَن، "ژٕ کُس چھُکھ؟" مےٚ چھَنہٕ یہِ شناختٕے، بہٕ کُس چھُس۔ بہٕ چھُس وَنان، بہٕ چھُس فلٲنۍ سُنٛد نیٚچوٗ، یُس اَسہِ آیڈٮ۪نٹی کارڈ آسان چھُ، بہٕ چھُس فلٲنۍ سُنٛد نیٚچوٗ، ناو چھُم یِتھ کٔنۍ، ماجہِ چھُم ناو یِتھ کٔنۍ، مٲلِس چھُم ناو یِتھ کٔنۍ، فلٲنۍ جایہِ چھُس روزان۔ بیٛاکھ چھُ سوال کران، "ژٕ کیٛاہ چھُکھ؟" گوٚو، یہِ ژٕ کیٛاہ چھُکھ، اَتھ چھِ أسۍ دِوان پَنٕنۍ پٲٹھۍ۔ مثلاً، بہٕ چھُس زٔمیٖندار، بہٕ چھُس ٹیٖچر، بہٕ چھُس تٲجِر۔ ہو، مگر ژٕ حقیٖقتن منٛز کیٛاہ چھُکھ؟ ییٚلہِ ژےٚ یہِ لگی پتہ ژٕ کیٛاہ چھُکھ، تیٚلہِ لگی ژےٚ پتہ ژےٚ کیٛاہ چھی کرُن۔ یہِ چیٖز چھُ تیوٗتاہ مُہِم، تیوٗتاہ مُہِم، یِم أسۍ یِمن دیٖنن ہٕنٛز عظیٖم کتھٕ بوزان چھِ، یِم نہٕ اَسہِ فِکرِ تران چھیی تہٕ عملٕچ چھنہٕ کتھٕے۔ تتھ چھُ یِہوٚے مسلہٕ کہِ چوٗنٛکہِ مےٚ چھنہٕ پنٕنۍ پتہٕے بہٕ کُس چھُس۔ مےٚ چھَنہٕ یہِ ذہنسٕے منٛز یِوان کہِ یہِ لَگہِ کَتھ مےٚ۔ گوٚو، پرٛٮ۪تھ أکۍ دیٖنَن، پرٛٮ۪تھ أکۍ پیغمبرن، پرٛٮ۪تھ أکۍ تٔمۍ بٔڑۍ عظیٖم اِنسانن ییٚمۍ مکتب اکھ بنوو أمِس اِنسانس خٲطرٕ، ولو چہِ دیٖنی اوس نہٕ کِہیٖنۍ، تِمو کٔر پنٕنۍ پنٕنۍ تعریٖف أمِس، پنٕنۍ پنٕنۍ توصیٖف أمِس، پنٕنۍ پننہِ آیہِ ووٚنُکھ یہِ کُس چھُ۔ تہٕ مگر سوال چھُ یہِ، بہٕ کُس چھُس؟ اکھ سلسلہ چھُ گژھان شروع، یِتھ کٔنۍ کہِ أسۍ سٲری چھِ أکۍ سُنٛد نسل ییٚتہِ پکان، ییٚمِس أسۍ ونان چھِ، أسۍ چھِ ونان آدم۔ گۄڈٕنیتھ ہسا آو ابوالبشر آدم۔ أسۍ چھِ سٲری بنی آدم۔ گوٚو، بنی آدم چھُ سٲنۍ گۄڈٕنِچ آیڈنٹی، سٲنۍ گۄڈٕنِچ پہچان، چوٗنٛکہِ أسۍ چھِ آدم سٕنٛدۍ اولاد۔ یہِ آدم سُنٛد اولاد چھُ مُسلمان تہِ، یہِ آدم سُنٛد اولاد چھُ ہیوٚنٛد تہِ، یہِ آدم سُنٛد اولاد چھُ سِکھ تہِ۔ پرٛٮ۪تھ اکھا یُس اَسہِ ہیوٗ چھُ، سُہ چھُ سٲری آدم سٕنٛدۍ اولاد۔ اَتھ منٛز چھِ أسۍ سٲری مُشترک۔ اَسہِ چھُنہٕ کِہیٖنۍ۔ أمِس بنی آدمس چھُ علم دیُن تٔمۍ سٕنٛدِ حقیٖقتُک۔ ہو، یہِ چھُ یِم علماء فرماوان، دپان، ییٚمِس یِمن ترٛٮ۪ن سوالن ہُنٛد جواب تگہِ ونُن تہٕ یہِ تگٮ۪س ژھانٛڈُن، تٔمۍ سٕنٛز زندگی چھِ کامیاب۔ اکھ سوال چھُ یہِ کہِ بہٕ کتہِ آس؟ بیٛاکھ سوال چھُ یہِ کہِ بہٕ کیٛازِ آس؟ بیٛاکھ سوال چھُ یہِ کہِ بہٕ کوٚت گژھٕ؟ یِمن ترٛٮ۪ن سوالن ہُنٛد جواب ییٚمِس تہِ تگہِ، تٔمۍ سٕنٛز زندگی چھِ آسان کامیاب۔ اَسہِ چھُنہٕ گۄڈٕنِکسٕے سوالس جواب، دوٚیمِس ترٛیٚیمِس چھَنہٕ کَتھٕے۔ نتیٖجتاً أسۍ چھِ یِتھۍ راتھ ٲسۍ تِتھۍ چھِ آز تہِ، یِتھۍ پَرُس ٲسۍ تِتھۍ چھِ یِہُس تہِ۔ باوجوٗد کہِ أسۍ چھِ اکھ عمل انجام دِوان، یُس پننہِ جایہِ بوٚڑ دعویٰ تھاوان چھُ، مگر اَسہِ پٮ۪ٹھ چھُنہٕ اثر گژھان کِہیٖنۍ، چوٗنٛکہِ أسۍ چھِ تَمہِ نِش۔ وۄنۍ چھِ یِم علماء یِتھ کٔنۍ نقلِ قولٕے کرو، تِم چھِ فرماوان، یُس یہِ بنی آدم آو، أمِس ہسا چھُ یَتھ دُنیاہَس منٛز اکھ سفر طے کرُن۔ یہِ سفر کیٛاہ چھُ أمِس طے کرُن؟ یہِ سفر چھُ أمِس طے کرُن اِنسان بننُک۔ یہِ ہسا گژھِ بنُن اِنسان۔ ییٚلہِ یہِ اِنسان بنیو، پتہٕ یہِ کینٛہہ تہِ یِم دیٖن مکتب ونان چھِ، سُہ چھُ پتہٕ أمِس خٲطرٕ آسان۔ بنی آدمس خٲطرٕ چھِ یُتُے کٲفی کہِ أمِس گژھِ لگُن پتہ، ژےٚ کُس سفر چھُے کرُن۔ ییٚلہِ أمِس یہِ ضروٗرت پٲدٕ چھِ گژھان، یہِ چھُ ژھانٛڈان، مےٚ کیٛاہ چھُ؟ وۄنۍ ژےٚ چھُے بنُن اِنسان، بہٕ کِتھ کٔنۍ بنہٕ اِنسان؟ ہو، چانہِ خٲطرٕ چھُ یہِ پوٗرٕ کاینات کِتھ کٔنۍ چھُ؟ مےٚ کیٛاہ فٲیدٕ یی اَمیُک؟ وۄنۍ چھِ یِوان أسۍ مُختٔلِف، مثلاً، یِم تہِ دیٖن چھِ، یِم چھِ اَتھ پٮ۪ٹھ کَتھ کَران، من جملہ دیٖنِ اسلام۔ دیٖنِ اسلام چھُ وَنان کہِ یُس ہسا مےٚ یہِ بنی آدم اور اوٚن، أمِس خٲطرٕ، یہِ اِنسان بننہٕ خٲطرٕ، یُس اصلی ہدف أمۍ سُنٛد تہٕ مقصد أمۍ سُنٛد چھُ، چوٗنٛکہِ خۄدایَس اوس بنی آدم سٕنٛدِ شکلہِ منٛز اِنسان یور اَنُن۔ یہِ تہِ یہِ قرآن ہو، حدیث ہو، 124,000 پیغمبر چھِ وَنان، یِم چھِ سٲری اِنسانَس سۭتۍ کَتھ کَران۔ وۄنۍ چھُ اَسہِ وٕچھُن، أسۍ چھا اِنسان کِنہٕ أسۍ چھِ وٕنہِ گۄڈٕنِکسٕے اَتھ منٛز کہِ أسۍ چھِ یِتھ کٔنۍ یِم علماء منطق وَنان چھِ، دَپان چھِ حیوان، ییٚلہِ اِنسان سٕنٛز تعریٖف کَران چھِ، دَپان چھِ، یہِ ہسا گوٚو حیوانِ ناطق۔ یہِ گوٚو سُہ حیوان یُس کَتھٕ کَران چھُ۔ خب، یِمو ساینس پوٚرمُت چھُ، یِم پَران چھِ، تِم چھِ، تَتہِ وَننو تۄہہِ، یہِ ژُ زنٛگل کِتھ کٔنۍ گوٚو دۄنٕے زنٛگن پٮ۪ٹھ کھڑا۔ یعنی یہِ چھُ حیوان، بالکل حیوان۔ وۄنۍ فرق کیٛاہ چھِ أمِس؟ اکھ علم چھُ وَنان، یہِ ہسا چھُ کَتھٕ کَران، بیٛاکھ چھُنہٕ کَتھٕ کَران۔ یہِ ہسا چھُ فِکر کَران، بیٛاکھ چھُنہٕ فِکر کَران۔ نَتہٕ چھُ یہِ حیوان۔ ہُم حیوان ہسا چھِ ژورَن اَتھَن زنٛگَن پٮ۪ٹھ پَکان، أمِس چھُ وارٕ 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 گوٚمُت، یہِ چھُ روٗدمُت کھڑا۔ أمۍ سٕے ہسا چھُ۔ مگر ییٚلہِ أسۍ یہِ وٕچھان چھِ کہِ مثلاً اَسہِ چھِ یِوان یِم واریاہ مُبلغیٖن، یِم چھِ اَسہِ وَنان کہِ ژٕ کُس چھُکھ، تَتھ منٛز چھِ أسۍ وٕچھان اَکھ اِسلام۔ اِسلام چھُ وَنان، ژٕ ہسا چھُکھ خلیفۃ اللہ۔ ژٕ کیٛاہ چھُکھ؟ خلیفۃ اللہ۔ یہِ چھُ اَکھ بوٚڑ اَکھ منصب اَکھ، خلیفۃ اللہ۔ یعنی اِنسان سُنٛد معراج یُس چھُ، گۄڈٕ گژھٕ بہٕ اِنسان بَنُن، پَتہٕ چھُ میون معراج، بہٕ کیٛاہ بَنہٕ؟ خلیفۃ اللہ۔ پَتہٕ چھُس بہٕ سوال کران، خوب، یہِ اِنسان تہٕ خلیفۃ اللہ بننَس خٲطرٕ کیٛاہ چھُ مےٚ کَرُن؟ بہٕ گژھٕ یِم، مےٚ چھِ پَتہٕ یِم دیٖن، من جملہ اسلام، پَتہٕ اَمِچ درس مےٚ دِوان، یَتھ منٛز أسۍ چھِ وَنان، بحیثیت مُسلمان، مُکمل تریٖن درس۔ تمام یِم تہِ خۄداوندِ مُتعالن وٕنیُک تام پیغمبر سوٗزۍ، یِم تہِ دیٖن سوٗزِن، یِم تہِ کِتاب سوزن، مُکمل تریٖن درس یُس چھُ، سُہ ہسا چھُ دیٖنِ اسلام۔ یَتھ خۄدا چھُ وَنان پننہِ کِتاب منٛز، "ان الدین عند اللہ اسلام"۔ خۄدایَس نِش چھُ فقط دیٖن اسلام۔ وۄنۍ یُس اسلامس وغٲر کانٛہہ دیٖن قبوٗل کرِ، سُہ آسہِ خاسریٖنو منٛز۔ سُہ آسہِ تِمن منٛز یِمو خُسران گوٚمُت چھُ۔ ہو، چوٗنٛکہِ اَسہِ چھُنہٕ یُتھ سسٹم ییٚتہِ کینٛہہ، اَسہِ چھُنہٕ یہِ، وٕنکیٚس چھُیی نہٕ کُنہِ منٛز، نہ چھُ تعلیٖمی ادارن منٛز، نہ چھُ گرن منٛز، نہ چھُ اَسہِ پانس منٛز کہِ اَسہِ وَنہن، اَسہِ کرہن سوال سٲنِس ماہیتس پٮ۪ٹھ، سٲنِس وجوٗدس پٮ۪ٹھ۔ أسۍ کم چھِ؟ اَسہِ لگہِ ہا تھوڑا یَتھ ذہنس زیٖر رژھِ ہنا، ہٮ۪س لگہِ ہا کہِ أسۍ وٕچھو أسۍ کم چھِ۔ ییٚمہِ ساتہٕ أسۍ یہِ دیٖن یِوان چھُ، اسلام یِوان چھُ، دَپان چھُ، ژٕ ہسا چھُکھ بنومُت خۄدایَن پننہِ دستہِ قۄدرت سۭتۍ۔ ژٕ چھُکھ اکھ سُہ اکھ مخلوٗقہ یتھ دُنیاہس منٛز یُس تھیٚکِتھ خۄدایَن بنومُت چھُ۔ ژےٚ کوٚرُتھ اکھ مرحلہ طے أکِس زمانس منٛز، أکِس عالمس منٛز۔ ژٕ اوسُکھ تیوٗتاہ معظم، ژٕ اوسُکھ تیوٗتاہ عظیٖم کہِ ژےٚ سۭتۍ کرِ کتھ خۄداے۔ ژےٚ سۭتۍ کوٚر کلام خۄدایَن۔ ژٕ بنووُکھ تٔمۍ مُخاطب۔ "الست بربکم؟" قالوا "بلی"۔ ژےٚ سۭتۍ اوس کتھ کران خۄداے۔ ژےٚ دیُت تٔمۍ واریاہ مقام۔ حالا ژٕ ییٚلہِ یتھ دُنیاہس منٛز آکھ، یعنی توقع بنوو خۄدایَن ژےٚ پٮ۪ٹھ یِژھ کہِ خۄدایَن دوٚپ، مےٚ چھُ یہِ تِتھ کٔنۍ تربیت کوٚرمُت، مےٚ چھُ یہِ توٚت پٮ۪ٹھ واتنومُت، گۄناہ چھُس نہٕ بہٕ أمِس نِش آسان توقعٕے تھاوان یہِ کَرِ گۄناہ۔ گۄناہ چھَنہٕ کَتھٕے۔ یہِ گژھِ نہٕ خلاف توقع تہِ کَرُن کینٛہہ۔ اَکھ گوٚو گۄناہ کہِ یہِ کَرِ سیوٚد، خۄدا وَنٮ۪س، یہِ کَر، یہِ کَرِ تَتھ اِنکار۔ نہ، سۄ چھَنہٕ کَتھٕے۔ ژےٚ نِش چھِ مےٚ یہِ اُمید کہِ بہٕ اگر ژےٚ مٔنٛزۍ کُنہِ ساتہٕ اِمتِحان رٔژھی وَنَے یور گٔژھۍ زِ نہٕ، ژٕ گژھکھ نہٕ کِہیٖنۍ۔ کیٛازِ؟ چوٗنٛکہِ ژےٚ چھے مےٚ شناخت دِژمٕژ۔ ژےٚ دِژٕے مےٚ تَمہِ چیٖزٕچ شناخت۔ ژےٚ ییٚلہِ قبوٗل کوٚرُتھ، ژٕ چھُکھ میون خۄداے، ژےٚ ییٚلہِ قبوٗل کوٚرُتھ، ژٕ چھُکھ میون خۄداے، ژےٚ ییٚلہِ قبوٗل کوٚرُتھ، ژٕ چھُکھ صاحبِ قۄدرت، ژےٚ ییٚلہِ قبوٗل کوٚرُتھ، ژٕ چھُکھ صاحبِ حکمت، حٲکِم، سورُے۔ خب، مےٚ دوٚپ، وۄنۍ یہِ بہٕ ژےٚ وَنَے، ژٕ کَرَکھ تی۔ خب، کیٛازِ؟ ژےٚ چھُے عقلن قبوٗل کوٚرمُت، یہِ اِنسان تہٕ اِنسٲنیتٕکۍ درس یُس دِنہٕ وول چھُ، سُہ چھُ سُہ، ییٚمۍ یہِ اِنسان پٲدٕ کوٚر۔ ژےٚ کوٚرُتھ مےٚ برونٛٹھ کَنہِ اقرار۔ یہِ عقلہِ سۭتۍ کوٚرُتھ، آگٲہی سۭتۍ کوٚرُتھ اقرار۔ خب، پتہٕ کوٚرُتھ ژےٚ سُہ، یُس نہٕ مےٚ ژےٚ نِش توقع اوس کِہیٖنۍ۔ ژٕ ترٛووُکھ مےٚ أکِس آزمٲیشہِ ہٕنٛدِس عالمس منٛز۔ مگر یہِ معراج چون، یہِ عظمت لبٕنۍ چٲنۍ، اَمچہِ وَتہٕ کَرِ مےٚ نہٕ بنٛد کِہیٖنۍ۔ اَمچہِ وَتہٕ۔ بیٚیہِ سوٗزۍ مےٚ پرٛٮ۪تھ زمانس منٛز، پرٛٮ۪تھ مکانس منٛز تِم افراد، تِم وسٲیِل، تِم نِشٲنی، ییٚمہِ سۭتۍ ژےٚ یاد پیٚیی ژٕ کُس چھُکھ۔ ہمیشہِ، ہمیشہِ تھوٚو مےٚ ژےٚ یِم چیٖز مُہیا۔ پتہٕ کھُلوو مےٚ اکھ مکتب، چوٗنٛکہِ ژٕ آکھ تتھ دُنیاہس منٛز، ژٕ آکھ تتھ جایہِ منٛز، یہِ جاے چھِ پست، یہِ چھَنہٕ چانہِ شانہٕ مُطٲبِق، مگر یِم تِم حالات، تِم معاملات ژےٚ کٔرِتھ، تَمہِ خٲطرٕ پیوٚو ضروٗری ژٕ یور سوزُن۔ ییٚتہِ دِتۍ مےٚ وسٲیِل کہِ ژٕ واتکھ بیٚیہِ توٚتُے، ییٚتہِ پٮ۪ٹھ ژٕ آمُت چھُکھ۔ مےٚ یہِ پنٕنۍ کٲم ٲس، مےٚ کٔر۔ مےٚ یہِ پنٕنۍ شناخت دِژمَے، وسٲیِل دِتمَے، اساتیٖد دِتمَے، محسن یِم چٲنۍ چھِ، تِم أنۍمَے، کِتاب أنۍمَے، سورُے کینٛہہ۔ حتیٰ یَتھ دُنیاہَس منٛز تھایم تِم سٲری چیٖز ژےٚ برونٛٹھ کَنہِ، ییٚمہِ سۭتۍ ژےٚ یاد پیٚیی ژٕ کُس چھُکھ۔ ییٚلہِ ژےٚ یاد پیٚیی، پَتہٕ دَپَکھ ژٕ، وۄنۍ حظ پَکہٕ ہا بہٕ اَتھ درس گاہَس منٛز، گژھٕ ہا، سُہ تہِ تھوٚو مےٚ برونٛٹھ کَنہِ۔ کِتاب تھایہِ مےٚ تِم الگ الگ، سٲری وٮ۪ژھنٲیِتھ ترٛٲے مےٚ برونٛٹھ کَنہِ، فقط اَمہِ خٲطرٕ ژٕ یِکھ واپس۔ خب، اگر وۄنۍ ژےٚ یوٗت واضح ٲسِتھ یِم سٲری چیٖز، بیٚیہِ قبوٗل کوٚرُتھ نہٕ کِہیٖنۍ کہِ ژٕ پَکَکھ اَتھ وَتہِ، ییٚلہِ کہِ ژےٚ عقلہِ تہِ چھے وَیان، ضمیٖرَس تہِ چھے، فطرت تہِ چھے یہِ وَنان، تیٚلہِ چھُکھ نہٕ ژٕ اِنسان کینٛہہ۔ تہٕ مےٚ چھِ زٕ جایہِ تھایمَژٕ، اَکھ چھَم تھٲومٕژ اِنسانَن خٲطرٕ، بیٛاکھ چھَم تھٲومٕژ اِنسان نُمان خٲطرٕ۔ یِمو وُمرِ پانَس تہِ تہٕ لُکَن تہِ یہِ دھوکہٕ دیُت، أسۍ چھِ اِنسان، أسۍ چھِ خلیفۃ اللہ، أسۍ چھِ تَتھ درجَس پٮ۪ٹھ، یہِ درجہٕ اَسہِ خۄداوندِ مُتعالَن دیُتمُت چھُ۔ وۄنۍ ییٚتنَس ییٚمہِ دُنیہٕکۍ تقاضہٕ چھِ بدل، تۄہہِ ہاوو بہٕ أکِس جایہِ کہِ یِم ٲسیا اِنسان کِنہٕ یِم ٲسۍ نہٕ اِنسان۔ تُہۍ ہیٚکِو یہِ اِسلام نٮ۪بر تہِ یہِ بحث کٔرِتھ، اِسلام کہِ دٲیرٕ نٮ۪بر تہِ ہیٚکِو یہِ بحث کٔرِتھ، بعنوانِ اکھ آزاد اِنسان۔ تُہۍ ہیٚکِو اِسلامس منٛز أژِتھ، یُس اَسہِ یہِ موروثی اِسلام چھُ، اَتھ منٛز أژِتھ تہِ یہِ بحث کٔرِتھ۔ سہل تریٖن چھُ أتھۍ منٛز۔ سہل تریٖن بحث چھُ أتھۍ منٛز۔ یِتھ کٔنۍ مےٚ عرض کوٚر، خۄداوندِ مُتعال ییٚلہِ اِنسانس پٲدٕ کران چھُ، سُہ چھُنہٕ تٔمِس وَنان، "ژٕ بنووُکھ مےٚ تٲجِر"، سُہ چھُنہٕ تٔمِس وَنان، "ژٕ بنووُکھ مےٚ اُستاد، ژٕ بنووُکھ مےٚ عٲلِم، ژٕ بنووُکھ مےٚ فٲضِل"، نہ، سُہ چھُ تٔمِس حکوٗمت دِوان۔ سُہ چھُ دَپان، "إني جاعل في الأرض خليفة"۔ یہِ چھُ کیٛاہ؟ یُس یہِ اِنسان کیٛاہ چھُ، یہِ زانہِ نہٕ کٕہٕنۍ۔ یہِ زانہِ نہٕ۔ مُمکِن چھُ تۄہہِ یُس علم چھُ، تُہۍ کٔرِو پننہِ طریٖقہٕ اَتھ منٛز قضاوت کہِ یہِ چھُ یہِ، یہِ چھُ یہِ، یہِ چھُ یہِ، مگر سۄ چھَنہٕ حقیٖقت۔ "إني أعلم ما لا تعلمون"۔ تُہۍ ؤنِو، یہِ ہسا چھُ فساد کرن وول، یہِ ہسا چھُ خوٗن ریزی کرن وول، یہِ چھُ تُہُنٛد علم۔ کیازِ تُہُنٛد علم چھُنہٕ تجزیہ تحلیل مانان، تُہۍ چھِو تہِ ونان یہِ تُہۍ وٕچھان چھِو، اما یہِ بہٕ زانہٕ تہِ زٲنِو نہٕ تُہۍ کِہیٖنۍ۔ گوٚو یِمن دۄن زنٛگن پٮ۪ٹھ کھڑا گوٚمُت یُس نفر چھُ، یِمن منٛز اصلیت کیٛاہ چھِ یِہٕنٛز، یہِ زانہٕ بہٕ۔ تُہۍ یہِ ونان چھِو، تُہۍ چھِو وٕچھان تُہۍ یہِ وٕچھِتھ۔ مُمکِن چھُ یہِ کرِ خوٗن ریزی تہِ، تتھ چھُنہٕ شک کٕہٕنۍ۔ مُمکِن چھُ یہِ گژھِ وتہِ ڈٔلِتھ، مگر أمِس منٛز چھُ اکھ چیٖز، ییٚلہِ بہٕ أمِس آلو کرٕ تہٕ یہِ اِرادٕ کرِ واپس پھیرنُک، یہِ ٲسۍتن خبر کتہِ تہِ یِیہِ واپس۔ سُہ چھُ مےٚ پتہ، سۄ چھو نہٕ تۄہہِ پتہ۔ امہِ پتہٕ یُس پیغمبرن ہُنٛد سلسلہٕ آو، تِمو کوٚر یِہوے، یُس یہِ قرآن چھُو تُہۍ پران، یہِ کیٛاہ چھُ؟ یہِ چھُ تذکُر۔ کمہِ چیٖزُک؟ یہِ تۄہہِ خۄدایَن فطرتس منٛز تھوٚومُت چھُ، تَمہِ کُے چھُ دِوان یہِ تذکُر۔ پتہٕ چھُ أمِس اِنسانس اِنسٲنیت کِس منصبس پٮ۪ٹھ فٲیِز روزنہٕ خٲطرٕ تِم تعلیٖمات دِوان، یِمو تعلیٖماتو سۭتۍ یہِ کمال کِس درجس پٮ۪ٹھ واتان چھُ۔ چھُنہ أکِس چھانس، أکِس کھارس، أکِس یُس یِم مُجسمہٕ بناوان، تٔمِس کیٛاہ چھِ أسۍ دِوان؟ ۂٹ دِموس، کٔنۍ دِموس، شِشتٕر کھٔنٛڈ دِموس۔ سُہ چھُ پتہٕ اَتھ وارٕ وارٕ تھُران۔ گۄڈٕ چھُس دِوان شکل، پتہٕ چھُس سجاوان، پتہٕ چھُ بناوان تیُتھ کہِ اِنسان چھُ حٲرت، دَپان چھُ، یَتھ نَے بَنہِ ہی نہٕ کینٛہہ۔ خۄدایَن چھُ یی کوٚرمُت۔ تُلِن دِتِن پیغمبرن اَتھِ۔ تِمو واتنٲے أسۍ، تِمو پوو اَسہِ یاد، أسۍ کم چھِ۔ بہٕ دِژَکھ اِنسان سٕنٛز شکل، پتہٕ دِژَکھ تعلیٖمات، بنٲیِکھ تِم یہِ خۄدا یژھان چھُ۔ مگر بیٚیہِ تہِ کرٕ عرض، کٲنٛسہِ تہِ پیغمبرن، کٲنٛسہِ تہِ نبیَن، کٲنٛسہِ تہِ رسوٗلن تھٲو نہٕ أمِس اِنسانس گردنہِ پٮ۪ٹھ شرٛاکھ کینٛہہ۔ کٲنٛسہِ تھوٚو۔ مثلاً حضرت نوح علیہ السلام، ییٚمِس مُتعلِق یِوان چھُ وننہٕ کہِ 950 ؤرین کٔر جناب نوحن نبوت۔ کٔژ تانۍ نفر یِم أسۍ گٔنٛزرٲیِتھ ہٮ۪کو، حالا بعضی ونان 15، بعضی ونان 40، بہٕ چھُس ونان 100 تہِ ٲسۍتن، پتہٕ تہِ کوٗتاہ گوٚو؟ 950 ؤری۔ اکھ قلیل تعداد بنے یِمو سمجھ سُہ آلو یُس أمۍ یِمن دیُت۔ سمجھ۔ اکھ، بہٕ کیٛاہ چھُس؟ ییٚمِس یہِ پتہ لگہِ، سُے ژھانٛڈِ مےٚ کوٚت چھُ گژھُن۔ ہو، ییٚلہِ یِم زٕ تٔمِس سیوٚد گژھن، پتہٕ چھُ سُہ وٕچھان کہِ مےٚ چھا ییٚتہِ روزُن کِنہٕ مےٚ چھُ کُنہِ جایہِ بیٚیہِ تہِ گژھُن۔ سُہ چھُ وٕچھان، نہ، یَتھ دُنیاہَس منٛز چھُنہٕ سُہ ہمیشہِ روزان۔ سُہ چھُ بیٚیِس سوالَس ژھانٛڈان جواب، مےٚ کوٚت چھُ گژھُن۔ ہو، اگر أسۍ تعلیٖماتِ اسلام تہٕ قرآن اَتھ تناظرس منٛز وٕچھون، یہِ چھُ سانہِ خٲطرٕ فٲیدٕ مند۔ یہِ چھُ سانٮ۪ن سوالن دِوان جواب۔ اگر أسۍ ثواب کٮ۪ن تناظرن منٛز وٕچھو تہٕ جنتہٕ کٮ۪ن حوٗرن ہٕنٛدِس تناظرس منٛز، یہِ چھُنہٕ اَسہِ کِہیٖنۍ کران۔ دۄہ کھۄتہٕ دۄہ کھالان اَسہِ پٮ۪ٹھ بور، بیٚیہِ نہٕ کِہیٖنۍ۔ گۄڈٕ چھِ دَپان پانٛژھ وقت نٮ۪مازٕے یٲژ چھِ پَرنہِ، پَتہٕ چھُ اَتھ نٮ۪مازِ منٛز مُشکِلات یِوان، پَتہٕ چھِ دَپان وۄنۍ چھِ دَرٕنۍ روزٕ، پَتہٕ چھِ بدل، پَتہٕ چھُ بدل۔ اِنسان چھُنہٕ وُمرِ مۄکلان کِہیٖنۍ۔ أکِس جایہِ پھسووُن کھۄر، پَتہٕ چھُ برونٛٹھ، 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 ترٛاوان چھِس نہٕ کِہیٖنۍ۔ أمۍ سٕنٛدِس حالَس چھا کانٛہہ اثرا گژھان؟ أمِس چھا کانٛہہ فٲیدٕ دِوان؟ یہِ چھُ دَپان، ہے، بہٕ چھُس لوٚگمُت، بہٕ کیٛاہ کَرٕ؟ فقط ہُمِس اِنسانَس یُس کینٛہہ ژھانٛڈنہِ نیران چھُ، تٔمِس چھُ فٲیدٕ دِوان۔ تٔمِس چھُنہٕ ہتا اسلام گٔے بٔڑ کَتھ۔ یہِ چھُ اِنسانَس ہیٚرِ خۄدا بۄنہٕ اِنسان، یہِ چھُ تَتھ درجَس پٮ۪ٹھ واتان۔ یُس ژھانٛڈَن وول آسہِ، تٔمِس چھِ وَتہِ پَکوِ سٕنٛز معموٗلی کَتھ تہِ آسمانَن کھالان۔ اِنسانَس گژھِ نا أنٛدرٕ آسُن ژھانٛڈنُک مادٕ۔ ییٚلہِ سُہ کَرِ سُہ، تٔمِس چھُ پَتہٕ وَتہِ اگر فقیٖر کانٛہہ پَکہِ، سُہ تہِ وَنہِ تٔمِس کَتھ، سُہ بَنایہِ تَتھ تہِ آسمانَس منٛز۔ اگر نہٕ ژھانٛڈُن آسہِ، پٲغمبر اگر برونٛٹھ کَنہِ آسہِ، کِہیٖنۍ گژھِ نہٕ، کِہیٖنۍ گژھٮ۪س نہٕ۔ یہِ چھُ قرآن، 30 سپارٕ چھِ اَسہِ نِش۔ یِہوٚے قرآن چھُ سُہ، ییٚمہِ چہِ زٕ آیہِ، ترٛےٚ آیہِ، ژور آیہِ وَسہٕ، اِنسان بدلیو سورُے۔ یِہوٚے قرآن چھُ سُہ، 30 سپارٕ چھِ اَسہِ برونٛٹھ کَنہِ۔ وۄنۍ کُس چھُ بدلان؟ ہو، امیر المومنین علیہ الصلوۃ والسلام فرماوان، "الدین نور"۔ ییٚلہِ تُہۍ دیٖن قبوٗل کٔرِو، یہِ کیٛاہ چھُ دِوان؟ نوٗر کیٛاہ چھُ کران؟ مثلاً، أسۍ چھِ ییٚتنَس ییٖتیٛاہ بِہِتھ، بہٕ ہٮ۪تھ، أسۍ زَن کَرو پننہِ زندگی منٛز اَتھ پٮ۪ٹھ غور اکھ، کہِ سانہِ زندگی منٛز کم گوشہٕ کٔرۍ دیٖنن روشن، یِم نہٕ بے دیٖنن ہٕنٛدٮ۪ن زندگین منٛز کٔرِن کِہیٖنۍ۔ بہٕ چھُسو تۄہہِ وثوٗق سان وَنان، اکثر آسن تِمنٕے روشن گٔمٕتۍ، اَسہِ آسن نہٕ مےٚ ؤنِو، مگر أسۍ ما ترٛاوو پَنُن پان پَتہٕ؟ اَسہِ چھُنہٕ دیٖن، دیٖن چھُ اَسہِ۔ روشن کیٛازِ گوٚو نہٕ؟ اگر یہِ نوٗر اوس، اَمیُک کٲم ٲس سٲنۍ یِم اَنہِ گَٹہٕ ژٔلراونہِ۔ أسۍ چھِ اَنہِ گَٹَن منٛز۔ نوٗر چھُ بدل کَمَن تام۔ تِم وَنان، تِمَن وَنان دیٖن، وَنان تِمَن، یہِ کَتھٕے مہٕ کٔرِو ییٚتہِ۔ یہِ اوس اِنسان جنٛگلَن منٛز روزان، یہِ اوس پَتھ کھورِ، اَنسِولایزٕڈ، غٲر مُہذب۔ تٔمِس اوس نہٕ بِچارَس پَتہٕ کِہیٖنۍ، تٔمۍ تھوٚو پَتہٕ اَکھ چیٖزا پانَس سۭتۍ، تَتھ ووٚنُن دیٖن۔ یہِ چھُنہٕ نَیہِ زمانہٕ کٮ۪ن لُکَن، یِم تعلیٖم یافتہٕ چھِ، یِم ذہنی لحاظہٕ، شعوٗر لحاظہٕ بالغ چھِ، تِمَن نِش چھِنہٕ یِم کَتھٕ کَران کینٛہہ۔ یِم گٔے دقیانوٗسی کَتھٕ۔ تِمن روشن سٲری گوش۔ تِمن چھِ روشن سٲری گوش۔ اَسہِ کیٛاہ چھُ؟ اَنہِ گوٚٹ پرٛٮ۪تھ طرفہٕ۔ بیٚیہِ چھِ أسۍ دیٖندار۔ بیٚیہِ چھِ أسۍ سٲری دیٖندار۔ بیٛاکھ رِوایت امیر المومنین علیہ الصلوۃ والسلامس نِش فرماوان، "الدین عز"۔ اگر تۄہہِ عزت لبُن چھُو، سُہ کتھ منٛز چھُ؟ دیٖنس منٛز۔ یعنی دیٖندار معاشرٕ، دیٖندار قوم گژھِ آسُن صاحبِ عزت۔ صاحبِ عزت ہٮ۪کو نہٕ أسۍ ؤنِتھ کہِ أکِس طبقس منٛز آسہِ، أکِس فیٖلڈس منٛز آسہِ صاحبِ عزت، بیٚیِس منٛز آسہِ ذلیٖل۔ نہ، صاحبِ عزت یعنی پرٛٮ۪تھ کُنہِ چیٖزس منٛز گژھِ آسُن یہِ عزت دار۔ والعلم کنز۔ یُس علم چھُ، سُہ کیٛاہ چھُ؟ اَسہِ چھُ دیٖن، دیٖنٕے چھُنہ اَسہِ وَنان علم حٲصِل کٔرِو۔ حالانکہ گرچہِ کہِ غٲر دیٖن وٲلۍ چھِ اَتھ پٮ۪ٹھ زیادٕ دِوان کہِ نہ، اَسہِ پَزِ علم حٲصِل کَرُن۔ فرق چھِ یہِ کہِ تِہُنٛد تحصیٖلِ علمُک فلسفہٕ کیٛاہ چھُ تہٕ دیٖن کہِ تحصیٖل علمُک فلسفہٕ کیٛاہ چھُ۔ دیٖن چھُ وَنان، تُہۍ ہیٚکِو نہٕ کُنے جایہِ وٲتِتھ، نہ میلیو تۄہہِ خۄدا شنٲسی، نہ میلیو تۄہہِ نبوت شنٲسی، نہ میلیو تۄہہِ دیٖن شنٲسی، اگر نہٕ تۄہہِ علم آسیو۔ تہٕ دیٖنی لحاظ چھُنہٕ علم فقط کِتابہٕ کینٛہہ۔ خۄدا چھُ وَنان، یِمن نظر کٔرِو، علم رٔٹِو یَپٲرۍ، نیٚبٕرۍ کِنۍ نظر ترٛٲیِو تہٕ اَتہِ تہِ چھُ علم۔ امیر المومنین چھُ فرماوان، خوب، ییٚمہِ ساتہٕ دیٖن عزت دِیہِ، سُے دیٖن چھُ اَسہِ تاکیٖد کران علمس۔ تہٕ علم چھُ خزانہٕ۔ علم چھُ، یعنی ییٚمِس اَتھِ خزانہٕ آسہِ، سُہ چھُ واریاہ دولت آسان تھاوان، کِنہٕ نہ؟ ییٚمِس اَتھِ خزانَے آسہِ، سُہ چھُ صاحبِ ثروت آسان۔ تٔمۍ سٕنٛدِس ثروتس نِش ہٮ۪کن باقٕے استفادٕ کٔرِتھ، فٲیدٕ کٔرِتھ۔ خوب، أسۍ چھِ دیٖندار، أسۍ چھِ دیٖن، عزت چھا؟ علم چھا تیوٗتاہ کہِ اکھ خرچاوو پانہٕ، بیٚیہِ آسہِ سُہ اَسہِ نِشہِ موٗجوٗد؟ یِم چیٖز، فی الحال چھِ أسۍ دیٖندار طبقٕچ کَتھ کران۔ یورپُک، اَپٲرِم مغربی دُنیاہُک اِنسان ووت اوٚت پٮ۪ٹھ کہِ اَسہِ ہسا توٚر پننہِ جایہِ فِکرِ، پننٮ۪ن ذہنس منٛز فِکرِ، أسۍ چھِ واریاہ بٔڑۍ۔ یعنی بہٕ بحیثیت اِنسان، بہٕ چھُس واریاہ عظیٖم، مگر یہِ عظمت میٖج نہٕ مےٚ کِہیٖنۍ۔ وجہ کیٛاہ گوٚو؟ وجہ بنیو دیٖن۔ یورٕ کیٛاہ چھِ وَنان؟ دیٖنٕے چھُ عزت دِوان، دیٖنٕے چھُ عظمت دِوان، دیٖنٕے چھُ تھزر دِوان۔ سُہ ووت اَتھ نتیٖجَس پٮ۪ٹھ کہِ نہ، یہِ ہسا چھُ اَکہِ طبقُک بنٲومٕژ اکھ تھیوری اکھ، یِم یژھان چھِ أکِس کثیٖر جماعتس پٮ۪ٹھ حکوٗمت کرٕنۍ، تہٕ تِمن بنیو نہٕ کُنہِ کِنۍ، تِمو روٚٹ دیٖنُک، تِمو ووٚن سورُے کینٛہہ چھُ دیٖنہٕ۔ نتیٖجہٕ گوٚو کہِ أسۍ یوٚت ہٮ۪کہو وٲتِتھ، أسۍ وٲتۍ نہٕ کِہیٖنۍ۔ لذا چھُ بہتر أسۍ ترٛاوو دیٖن۔ تِمو ترٛوو دیٖن، حقیٖقتاً ترٛووُکھ دیٖن۔ تَمہِ پتہٕ ظٲہری تناظرس منٛز، تَمہِ پتہٕ یۄس تِہنٛز ترقی وٕچھ، تٔمۍ کَرِ عقلہٕ حٲران۔ تُہۍ اگر گٔژھِو آزٕ اور، دَپان چھِ، نہ، نہ، دیٖن گوٚو یِہوٚے تۄہہِ آتھوارِ، بَٹوارِ، جُمعہ کیٛاہ آسیو، سُہ گوٚو تۄہہِ پٔرسنل چویِس، پَنٕنۍ تۄہہِ نِجی اَکھ خٲہِشا اَکھ چھو تۄہہِ، گٔژھِو کٔرِو۔ باقٕے اجتمٲعی کارَن منٛز مہٕ أنِو تُہۍ دیٖن کینٛہہ، کیٛازِ دیٖن چھُ ٹھوٚر، دیٖن چھُ ترقی رُکاوان۔ اِنسان آسہِ ہا خبر کوٚت ووتمُت، أسۍ پھسٲے دیٖنَن۔ ییٚلہِ دیٖنٕچ یہِ، کیٛازِ مےٚ چھَنہٕ پَتہ تۄہہِ چھُوا یِم بوٗزمٕتۍ کِنہٕ نہ، چوٗنٛکہِ بعضی چھِ وَنان، دَپان چھِ، ییٚلہِ اورَے آو وَننہٕ کیٛاہ چھُ کَرُن، کیٛاہ نہٕ چھُ کَرُن، تہٕ اِنسان سٕنٛز عقل کَتہِ لَبہِ پرؤرِش؟ یہِ تہِ چھُ اَکھ اِشکال۔ یہِ چھِ کَران بے دیٖن کَمَن؟ دیٖندارَن۔ کہِ اَسہِ سا اوس گۄڈٕ یِہوٚے مسلہٕ، چوٗنٛکہِ اَسہِ ٲسۍ اورَے وَنان، یہِ چھُنہٕ کَرُن، یہِ تہِ چھُ کَرُن، یہِ چھُ ترٛاوُن، ہُہ چھُ رَٹُن۔ أسۍ ٲسۍ نہٕ پانہٕ ہٮ۪کان سمجھتھٕے۔ نتیٖجہٕ گوٚو کہِ أسۍ ٲسۍ تی کران، یہِ تِم ونان ٲسۍ۔ تِم ٲسۍ پانہٕ بِچٲرۍ پتھ کھور تہٕ أسۍ تہِ ژھٕنِکھ پانس سۭتۍ پتھ کھور کٔرِتھ۔ ییٚلہِ ہسا اَسہِ یہِ ترٛوو، ییٚلہِ اَسہِ یہِ ترٛوو کہِ اَسہِ چھُنہٕ کانٛہہ ڈِکٹیٹ کرنس پٮ۪ٹھ، أسۍ یہِ یژھو تہِ کرو پانے۔ تُہۍ چھِو وٕچھان بیابان کِتھ کٔنۍ سجٲے اَسہِ، یتھ پتہٕ پتہٕ تُہۍ وٕنکیٚس عرب مُلک وٕچھان چھِون۔ یہِ چھِ ٹاکارٕ حقیٖقت، تُہۍ ہیٚکِو نہٕ یتھ اِنکار کٔرِتھ۔ یہِ چھِ ٹاکارٕ حقیٖقت۔ سُہ مُلک، تِم لُکھ، یِہُنٛد تمام چیٖز دیٖن اوس، تِم کوٚت وٲتۍ آز؟ تِمو دوٚپ، نہ، أسۍ اَنوکھ نیٚبرِم، تِم بناون ییٚتہِ اَسہِ پننہِ طرزِ طریٖقُک شہر، تِم چیٖز سٲری تھاون یِم تِمن پننٮ۪ن شہرن منٛز چھِ، تِم سٲری معاملات گژھن ییٚتہِ یِم تِم پننٮ۪ن جاین کران چھِ۔ دوٚپکھ، کیٛازِ؟ دوٚپکھ، أسۍ کرو ترقی۔ مکن کرنٲے نہٕ أسۍ ترقی کینٛہہ، خانہ کعبن کرنٲے نہٕ أسۍ ترقی۔ أسۍ کرو ترقی وۄنۍ امہِ موٗجوٗب کہِ أسۍ کرو وۄنۍ زندگی سۄے اختیار یۄس تِمو آز برونٛٹھ 400، 500، 600 ؤری کٔرمٕژ چھِ۔ تہٕ نتیٖجہٕ کیٛاہ میلہِ؟ یِتھ کٔنۍ تِم کامیاب گٔے، تِتھ کٔنۍ گژھو أسۍ تہِ کامیاب۔ یعنی عملی انکار دیٖنس۔ آ، مکہٕ تہِ تھاوون أسۍ، نماز تہِ پرو أسۍ، مسجدن منٛز تہِ گژھو أسۍ، مگر یہِ چھُ اَسہِ یقیٖن کہِ أسۍ واتو نہٕ تتھ جایہِ یۄس جاے اَسہِ لایق چھےٚ۔ مگر ییٚلہِ أسۍ تقلیٖد کرو تِمن ہٕنٛز یِم اَسہِ برونٛٹھ پٔکۍمٕتۍ چھِ۔ یہِ چھُ ٹاکار۔ الدین نور وۄنۍ کٔمِس لگہِ؟ ما لگہِ؟ آ، پانہٕ ؤنۍ کتھٕ کرنس، پانہٕ ؤنۍ چھِ أسۍ دیٖندار بِہِتھ، پننہِ محفلہٕ گرماونہٕ خٲطرٕ چھِ یِم کتھٕ صحیح۔ یِم ما دیٖندار ٲسۍ؟ ہو، تِم یِم شِٹھ، نہ، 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 اَسہِ چھُ کُنہِ تہِ حالتس منٛز دیٖنس پٮ۪ٹھ روزُن، تِمو ہیٚکۍ نہٕ نہ پنٕنۍ حفاظت کٔرِتھ، نہ پننہِ نَیہِ نسلٕچ حفاظت کٔرِتھ۔ کیٛازِ تِمن چھُ وۄنۍ پننُے نسل ونان، وۄنۍ کیٛاہ درٛاو؟ اگر گرٮ۪ن یورپس منٛز آسہِ ہا، یہِ کتہِ آسہِ ہا وٕنکیٚس؟ پننہِ جایہِ چھِ کتھ۔ چوٗنٛکہِ تُہۍ روٗدِو، اگر تُہۍ سُہ طرزِ حیات اپنٲیہِو یُس تِمو اپنوو، تُہۍ کتہِ ٲسِو وٕنکیٚس؟ یِم سوال چھِ وٕنکیٚس۔ آ، دوٚیِم پہلو چھُ یہِ کہِ آیا سوال چھُ پننہِ جایہِ صحیح، مگر یُس مثلاً مےٚ ہی أکۍ اَن پڑھن، مطلب ییٚتہِ چھُ یورپین سوسایٹین منٛز تِم تہِ مُفکِر، تِم چھِ اَسہِ اِسلامَس منٛز، حالانکہِ تِم چھِنہٕ أسۍ نٮ۪بر کڑان کِہیٖنۍ، تِم چھِ أسۍ تھاوان خۄدا صٲبَس حوالہٕ أنٛدری۔ تہٕ اگر کَتھ تِہِنٛز کَرو، دَپان چھِ دیٖن ویٖن گوٚو ختم۔ یِمو سۄ سوسایٹی چلٲو، الحادَس پٮ۪ٹھ چلٲوٕکھ، اَتھ پٮ۪ٹھ چلٲوٕکھ، حالانکہِ سۄ چھَنہٕ اَسہِ قبوٗل کِہیٖنۍ۔ یُتھ نہٕ تُہۍ یہِ کٔرِو تَنہٕ دٔپِو أمِس چھُ زٔرکہِ سُے قبوٗل، سۄ چھَنہٕ قبوٗل کینٛہہ۔ مگر تَتِکۍ تِم نفر بیٖٹھۍ برونٛٹھ کَنہِ سۄ تھیوری پَکناونہِ، یِمَن 20-20 ؤری، 30-30 ؤری گٔے رِسٔرٕچ کَران، یِمو پننہِ تھیوری پٮ۪ٹھ پوٗرٕ عبوٗر حٲصِل کوٚرمُت چھُ۔ ییٚتہِ آو مےٚ ہیوٗ نفر تہِ دیٖنٕچ تھیوری وَننہِ۔ مےٚ نہ تٔرٕم تَتہِ فِکرِ، ییٚتہِ پَران اوسُس تہٕ مےٚ کَتہِ تَرِ فِکرِ تۄہہِ کیٛاہ وَنو۔ لہذا بَنوو مےٚ اَتھ تِتھ کٔنۍ اَکھ ژیٚٹنہ اَکھ، تۄہہِ تہِ لوٚگوُ بَتہٕ کھٮ۪نَس سۭتۍ مَزٕ، مےٚ تہِ دوٚپ پَنُن دُکان چلیو۔ وۄنۍ ییٚلہِ سوال گوٚو، سوالَس کُس دی وۄنۍ جواب؟ یہِ ما چھُ کانٛہہ تیُتھ سوالہ کہِ مےٚ نسا توٚر نہٕ، مےٚ نسا توٚگُے نہٕ ولا الضالین پَرُن تہٕ مےٚ وَن تہٕ ضالین چھا کِنہٕ؟ یہِ چھُ اَکھ قوما پَکان أکِس طرزِ حیاتَس پٮ۪ٹھ، تِم چھِ پَتھ۔ تِم چھِ سونٛچان، بیا، أسۍ کیٛازِ گٔے پَتھ؟ بہٕ کَرٕ بیٚیہِ عرض، تاکیٖدن کَرٕ عرض، چوٗنٛکہِ اَسہِ چھُنہٕ دیٖن کُنہِ سوالَس جواب ژھونٛڈمُت، اَسہِ چھُ دیٖن روٚٹمُت کہِ أسۍ پالو، أسۍ گژھو جنتَس۔ چھُنہ؟ یُتُے چھُ اَسہِ پننہِ جایہِ۔ اگر اَسہِ کُنہِ سوالُک جواب دیٖن آسہِ ہا، شاید أسۍ آسو وٕنکیٚس خبر کتہِ۔ وۄنۍ ییٚلہِ أسۍ اسلام وٕچھان چھِ، ییٚلہِ أسۍ ہُتھ دُنیاہَس کُن نظر ترٛاوان، ہُمن زندگین کُن، أسۍ چھِ وٕچھان پننِس دیٖنَس منٛز اَمہِ کھۄتہٕ بہتریٖن زندگی۔ بیٚیہِ أکِس أکِس پیٖنتِس میلان جواب کہِ ژےٚ کیٛازِ چھُے یہِ کَرُن، ژےٚ کیٛازِ چھُے یہِ کَرُن۔ ژٕ اگر نماز پرکھ، کیٛازِ چھے پرُن؟ ہو، ژٕ اگر جماعت پرکھ، کیٛازِ چھے پرُن؟ ژےٚ اگر روزٕ چھی درٕنۍ، کیٛازِ چھی درٕنۍ؟ ژےٚ اگر یِم فروعات، یِم ژےٚ سوٗزی احکام، یِم کیٛازِ چھی ژےٚ؟ ژٕ اگر قرآن پرکھ، کیٛازِ چھی پرُن؟ کیٛازِ آیہِ ژےٚ وننہٕ ژٕ اکھ سُہ یُس مےٚ عرض کوٚر آغازسٕے منٛز، تربیتی حوالہٕ کہِ ژٕ پَر قرآن، ژےٚ میلنَے ثواب۔ ییٚلہِ ژٕ گۄڈٕنیتھ یہِ قرآنس کُن، اگر بہٕ ژےٚ وَنَے، اَتھ منٛز چھُ فلسفہٕ، اَتھ منٛز چھُ عرفان، اَتھ منٛز، اِنسان دَپہِ، "یارٕ، بہٕ پھَسہٕ خبر کَتھ بَلایہِ منٛز، بہتر چھُ نہ پَرُن۔" یُتھُے ژےٚ وَنو أسۍ ثواب، ژےٚ میلی اَکھ سۄ طریٖقہٕ اَکھ کہِ نہ، بہٕ گژھٕ، مےٚ میلہِ اَتہِ کینٛہہ۔ ییٚلہِ ژٕ میلَکھ، یوٗت ژٕ اَتھ سۭتۍ اُنس پٲدٕ کَرَکھ، یوٗت ژٕ یہِ زیادٕ پَرَکھ، تیوٗت ہٮ۪کَکھ ژٕ زیادٕ پٲٹھۍ یہِ سَمجھِتھ۔ چانہِ آبٲدی ہُنٛد، چانہِ ترقی ہُنٛد یُس مسلہٕ چھُ، سُہ چھُ یِہوٚے کہِ کِتاب چھے نہٕ ژےٚ فِکرِ تٔرمٕژ کِہیٖنۍ۔ وۄنۍ چھِ أسۍ وَنان، تُہۍ پٔرِو یِم، اَمہِ سۭتۍ ثواب۔ تُہۍ اگر زٕ رکعت نٮ۪ماز پٔرِو، اَتھ سۭتۍ چھِ ثواب۔ کَمہِ خٲطرٕ؟ تاکہِ ژٕ گژھکھ بالغ۔ ژےٚ یی ذہنس منٛز سوال، ہتا خۄداے سٕنٛدِ پاسہٕ ؤنۍ تو مےٚ، اگر مےٚ پانٛژھ وقت نٮ۪ماز پَرُن چھُ، نٮ۪مازِ شب کیٛازِ چھُم پَرُن؟ اگر بہٕ وٲجِب چھُس پَران، سُنت کیٛازِ چھُم پَرُن؟ کیٛازِ؟ یُتھُے ژےٚ یہِ سوال یی، ژٕ بیٚہکھ، فاسألوا اہل الذکر۔ یہِ چھُنہ یِہوٚے قرآن وَنان؟ یہِ چھُنہٕ وَنان تۄہہِ، تُہۍ گٔژھِو تٔمِس نِش، ییٚمِس نہٕ بِچارَس پَتہ آسہِ۔ یہِ چھُ وَنان، کَمپرومایز کٔرۍزیو نہٕ، تُہۍ گٔژھِو تٔمِس نِش، یِمَن یہِ پَتہ چھِ، یِمَن پَنُن پان پَتہ چھِ، یِم اہلِ ذِکر چھِ، یِمَن بالکل روشن چھِ کیٛاہ دٔلیٖل چھِ۔ تِمَن کٔرِو سوال، تِم وَنو تۄہہِ، تِم دِنو تۄہہِ تذکُر، یاد آوری کرنو تۄہہِ، یہِ بہٕ وَنان چھُو، تہِ چھُو تۄہہِ منٛز۔ تۄہہِ تارنو تِم صحیح معناہن منٛز اَمہِ تھیوری ہُنٛد اصل فِکرِ، تاکہِ تُہۍ ہیٚکِو برونٛٹھ کُن پٔکِتھ۔ مگر گۄڈٕ گژھِ سوال وۄتھُن کِنہٕ نہ؟ ییٚلہِ نہٕ سوالٕے ووٚتھ، جواب کُس ژھانٛڈِ؟ ییٚلہِ نہٕ سوال، بہٕ مُسلمان، مےٚ اگر کانٛہہ وَنہِ، دَپہِ، "ژٕ کیٛازِ چھُکھ؟" بہٕ حیثیتِ اِنسان، ژٕ کیٛاہ چھُکھ؟ وۄنۍ اگر نہٕ ژٕ مُسلمان آسَکھ، ژٕ کیُتھ اِنسان آسَکھ؟ مےٚ چھُنہٕ جوابٕے۔ مےٚ چھُنہٕ جوابٕے، بہٕ اگر آسہٕ ہا، بہٕ کیُتھ آسہٕ؟ کیونکہ مےٚ چھَنہٕ یہِ تھیوری پتہ۔ یہِ بنی آدمس پٮ۪ٹھٕ اِنسان بننُک سفر یُس چھُ، اتھ سفرس منٛز یُس مےٚ مدد کران چھُ، تِم چھِ یِمے تعلیٖمات یِم خداوندِ متعال قرآنس تہٕ رسول خدا صلی اللہ علیہ وآلہ وسلم پننٮ۪ن کلماتن منٛز فرماوان چھُ۔ یہِ چھِ یِمے چیٖز۔ یہِ نٮ۪ماز، یہِ روزٕ، یہِ عبادت، یہِ أسۍ کران چھِ، یہِ چھُ فقط اَمہِ خٲطرٕ کہِ ژٕ بنکھ خلیفۃ اللہ۔ یہِ چھُ اَمے خٲطرٕ۔ وۄنۍ اگر نہٕ مےٚ یِم خلیفۃ اللہ بناوان چھِ، گوٚو مےٚ چھَنہٕ یہِ اصل سمجھمُتُے یہِ کیٛاہ دٔلیٖل چھِ۔ أکِس اُستاد سُنٛد اوسُس بہٕ راتھ بوزان، تِمو کوٚر کوٹ شہید صدر، شہید باقر صدر رضوان اللہ تعالیٰ علیہ۔ فرمووُکھ کہِ مےٚ چھَنہٕ یِژھ ڈیفِنِشن زٕہٕنۍ بوٗزمٕژ نٮ۪مازِ ہٕنٛز، یُس شہید باقر صدر وَنان چھُ۔ شہید باقر صدر کیٛاہ چھُ فرماوان کہِ تۄہہِ چھو پتہ خۄدایَن کیٛازِ تھٲومٕژ نٮ۪ماز؟ چھُنہ؟ اکھ جواب چھُ یہِ کہِ خۄدایَن چھِ تھٲومٕژ نٮ۪ماز، مثلاً، یہِ چھُ فرض پرٛٮ۪تھ أکِس مُکلفس پٮ۪ٹھ۔ یا حضرت فاطمہ زہرا سلام اللہ علیہا، نٮ۪ماز چھو تُہنٛدِ خٲطرٕ تاکہِ تکبر ژَلیو تۄہہِ۔ نٮ۪ماز چھو تۄہہِ تَمہِ خٲطرٕ۔ شہید باقر صدر وَنان، فرماوان، بقول ییٚمِس اُستاد سٕنٛدِ کہِ اجتماعی نظارت نسا چھنہٕ ہر وقتہٕ ممکن کِہیٖنۍ۔ یعنی اکھ حٲکِم آسہِ غیر از خدا، نظام یُس یہِ اسلامس منٛز یُس یہِ چھُ، یہِ تھایہِ پرٛٮ۪تھ أکِس پٮ۪ٹھ نظر کہِ یِم گٔژھۍ نہٕ وَتہِ ڈلٕنۍ کِہیٖنۍ، یِم گٔژھۍ نہٕ غلط کرٕنۍ کِہیٖنۍ، یہِ چھُنہٕ ممکن کِہیٖنۍ۔ تیٚلہِ کیٛاہ سا چھُ؟ خۄدایَن چھُ تھوٚومُت اجتمٲعی وغٲرۍ نظارت انفرٲدی۔ پننِس پانس کرو أسۍ پانے رٲچھ، پانس تھاوو پانے نظر۔ سۄ نظر تھاونُک ضروٗرت کیٛاہ چھِ؟ نٮ۪ماز پرٕنۍ۔ ییٚلہِ أسۍ پانے اکہِ اکہِ صحیح روزو، یہِ اجتماع کیٛاہ بنہِ؟ صحیح۔ ان الصلاۃ تنہا عن الفحشاء۔ أکِس أکِس نفرس تھاوُن اکھ اکھ پُلسہٕ وول۔ یہِ گژھِ نہٕ غلط کرُن کِہیٖنۍ۔ خۄداے چھُ دَپان، یہِ کَتہِ چھُ مُمکِن؟ ییٖژاہ آبٲدی، تیٖژاہ چھِ بیٛاکھ آبٲدی تھاوٕنۍ یِمن پٮ۪ٹھ۔ یہِ چھُنہٕ مُمکِن کینٛہہ۔ یِم روزن پانس پانے رٲچھ۔ یِم تھاوَن پانس پانے۔ ییٚلہِ اکھ نفر نٮ۪ماز پرِ، یعنی یہِ گوٚو فحشا تہٕ مُنکرات نِش دوٗر۔ یہِ فحشا تہٕ مُنکراتو نِش یُس دوٗر چھُ، أمِس چھِ وَنان اِنسان۔ ییٚلہِ اسلام انسانس معرفی کران چھُ نا، انسانس ہاوان چھُ، دپان چھُ، یہِ ہسا چھُ پاک اکھ چیٖز۔ یہِ چھُ پاک۔ یہِ چھُ توٚت پٮ۪ٹھ ووتمُت، أمِس سۭتۍ خۄدا چھُ کلامہٕ کران۔ أمِس چھِ معرفت واریاہ، أمِس چھِ پتہ یہِ کُس چھُ ییٚمِس بہٕ عبادت کران چھُس۔ اتھ یِم تہِ أمِس رُکاوٹ بنن، یِم تہِ اتھ شانس مُطٲبِق آسن نہٕ، تِم کامہِ چھُنہٕ یہِ کران کِہیٖنۍ۔ گوٚو، یہِ چھُنہٕ گۄنہٕے کران۔ یہِ چھُنہٕ گۄناہ، یہِ چھُ روزان گۄنہو نِش دوٗر۔ یہِ چھُ فقط تِم چیٖز کران یِم أمِس خۄدایَس پسنٛد آسن۔ تہٕ یِم تعلیٖمات یِم چھِ اَسہِ، یِتھ کٔنۍ عرض کوٚرُم، یِم چھِ أمسٕے اِنسانَس بناونہٕ خٲطرٕ، یِہوٚے نظارت کرنہٕ خٲطرٕ، یِہوٚے صحیح چیٖز کرنہٕ خٲطرٕ، امر بالمعروف و نہی عن المنکر۔ یہِ کٔرِتھ اکھ بہتریٖن خلیفہٕ یُس پرٛٮ۪تھ جایہِ نظارت پانے کران آسہِ۔ أمِس خلیفۃ اللہس چھُ ونان اسلام، یہِ گوٚو انسان۔ امہِ وغٲر یُس چھُ، کالانعام بل ہم اضل۔ یِم چھِنہٕ انسان، یِم چھِنہٕ حیوان، بلکہِ حیوانو کھۄتہٕ بدتر۔ کیازِ؟ خۄدایَن کیٛاہ بنٲے أسۍ؟ خلیفۃ اللہ، انی جاعل فی الارض خلیفہ۔ یِم نماز، یِم روزٕ، یہِ ذِکر، یِم تسبیحات، یِم سٲری چھِ فقط تہٕ فقط تہٕ فقط خلیفہٕ بناونہٕ خٲطرٕ۔ خلیفہٕ بناونہٕ۔ وۄنۍ کِتھ کٔنۍ ترِ اَسہِ فِکرِ؟ أسۍ چھِ کران یِم سٲری، الحمدللہ، أسۍ چھِ سٲری نماز تہِ چھِ پران، باقٕے عبادات تہِ چھِ کران۔ وۄنۍ کِتھ کٔنۍ ترِ اَسہِ فِکرِ بہٕ بنیوسا کِنہٕ نہ؟ سُہ بنہِ اَکہِ چیٖزٕ سۭتۍ۔ خلیفہٕ یُس چھُ، خلیفہٕ جانشیٖن یُس چھُ، تٔمِس چھِ اکھ خصوٗصیت یہِ کہِ سُہ چھُ ذِمہٕ دار۔ کیٛازِ تٔمِس چھُ پگاہ پننِس پادشاہس پٮ۪وان جواب دیُن، ییٚمۍ سُنٛد سُہ جانشیٖن۔ تٔمۍ دِژ تٔمِس رعیت اکھ، اکھ مُلک اکھ دیُتنس، یہِ چھُس آباد کٔرِتھ، دوٚپنس، "ژٕ روز یتھ وۄنۍ، کر حُکمرٲنی۔" امہِ پتہٕ چھُ أمِس اتھ مُلکہٕ کِس پرٛٮ۪تھ کُنہِ چیٖزس پٮ۪ٹھ نظر تھاوٕنۍ کہِ یہِ گوٚژھ روزُن تِتھے کٔنۍ یِتھ کٔنۍ مےٚ حوالہٕ آو کرنہٕ، یا یِتھ کٔنۍ مےٚ یہِ تھیوری تہٕ نظریہ دِتُکھ، تٔتھۍ مُطٲبِق گوٚژھُس بہٕ یہِ پکناوُن۔ اگر اکھ انسان یہِ زٲنِتھ زِندٕ روزان چھُ کہِ بہٕ چھُس ذِمہٕ دار تمام چیٖزن یِم مےٚ أنٛدۍ پٔکۍ چھِ، انسان ٲسِن، چھِ حیوان ٲسِن، چھِ نباتات ٲسِن، چھِ جمادات ٲسِن، سُہ چھُ خلیفۃ اللہ۔ یُس یہِ سمجھان چھُ بہٕ چھُس بیٚیہِ چھُنہٕ کٕہٕنۍ، سُہ چھُ کالانعام بل ہم اضل۔ کالانعام بل ہم اضل۔ مثال ساسن منٛز۔ تُہۍ چھِو وۄنۍ کانٛہہ نفر وٕچھان، أمۍ چھُ کانٛہہ انقلاب، مثلاً أسۍ نِمون امام خمینی رضوان اللہ تعالیٰ عنہ۔ یہِ چھُ اَسہِ محسوٗس مثال، یُس أسۍ سٲری زانوون۔ یہِ چھُ انسان سٲنی پٲٹھۍ، کانٛہہ فرق چھَنہٕ أمِس کِہیٖنۍ، بلکہِ واریاہَن سانہِ یِم أسۍ چھِ، تِہِنٛدِ کھۄتہٕ بدتر زندگی میٖجمٕژ، یتیٖم، ظُلُم۔ اَمہِ پتہٕ چھُ یہِ أتھۍ ماحولس منٛز نشو نما لبان۔ مگر یہِ کیٛاہ چھُ؟ یہِ چھُ زانان بہٕ کُس چھُس۔ یہِ چھُ پننِس پانس پٮ۪ٹھ کٲم کران تاکہِ یہِ گژھِ خلیفۃ اللہ سُنٛد منصب رٹُن۔ اَمہِ پتہٕ چھِ أمِس دِلس منٛز درد وۄتھان پننہِ علاقٕچ، پننہِ گرٕچ، پنٕنۍ۔ اَمہِ پتہٕ چھِ یہِ دود پھٲلان پھٲلان، أمِس چھُ پوٗرٕ اُمتُک دود پننِس دِلس منٛز یِوان۔ یہِ یِمن حالاتن منٛز اَتھ اُمتس وٕچھان چھُ، یہِ چھُنہٕ سُہ قبوٗل کران کینٛہہ، یہِ چھُ بے قرار گژھان۔ یہِ چھُ تمام تِم وسیٖلہٕ پانس أنٛدۍ أنٛدۍ سۄمبراوان، یِم بٲعث بنن یتھ اُمتس گوٚژھ نجات میلُن۔ یہِ ہیٚکہِ نا گرِ بِہِتھ؟ یہِ ہیٚکہِ نا آرام سان زندگی گُزارِتھ؟ أمِس کتھ اوس عراق گژھُن، جلاے وطن، ترکی گژھُن، جلاے وطن، فرانس گژھُن، جلاے وطن؟ یِتھ کٔنۍ ییٖتۍ علماء عمامہٕ لٲگِتھ مُلبس ٲسۍ، یہِ تہِ بیٚہہِ ہا ژھۄپہٕ کٔرِتھ۔ زیادٕ کھۄتہٕ زیادٕ درس اوس دِوان، تِتھے کٔنۍ روزِ ہا دِوان۔ أمۍ زون نہ، میٲنۍ کٲم چھنہٕ یہِ کینٛہہ، چوٗنٛکہِ بہٕ چھُس أکِس منصبس پٮ۪ٹھ۔ یہِ ووٚتھ، أمۍ کوٚر اکھ عظیٖم کٲم اکھ۔ ییٚلہِ أسۍ آز تاریٖخ پران چھِ امام خمینی رضوان اللہ تعالیٰ علیہ سٕنٛز، أسۍ چھِ وٕچھان یہِ چھُ معجزہ کیٛاہ تام۔ در حالانکہ یِہوٚے چھُ اصلی انسان۔ أمِس ییٚلہِ وَنان چھِ، یوٗتاہ کَتہِ؟ دَپان، بہٕ چھُس مکتبہ اہل بیت کٮ۪ن، مکتبہ اسلام کٮ۪ن شٲگِردَن ہٕنٛز گرد۔ یُس أکِس اُمتُک تقدیٖر بدلاوان چھُ، ذلت منٛز کٔڑِتھ عزتس منٛز واتناوان چھُ۔ آز اگر خبر کوٗتاہ دُشمن تہِ آسہِ ایرانس کانٛہہ، سُہ تہِ چھُ اقرار، اعتراف کران، نہ، یِم حظ چھِ الگٕے کیٛاہ تام۔ کیٛازِ؟ چوٗنٛکہِ یِمن منٛز یُس حٮ۪س آو دِنہٕ، سُہ آو یہِ دِنہٕ کہِ تُہۍ چھِو نہٕ عام، تُہۍ چھِو اِنسان۔ اِنسان چھُ اکھ الگ اکھ چیٖز اکھ۔ بیٚیہِ طرفہٕ چھُ اِنسان، یہِ چھُ دَپان، بٕے یوت چھُس۔ نہ یِن کہِ بٕے یوت چھُس، یہِ چھُ پنٕنۍ زندگی بسر کرنہٕ سۭتۍ 10 نفرن اذیت تہٕ آزار دِوان، مگر نماز تہِ چھُ پران، روزٕ تہِ چھُ تھاوان، سارے کامہِ چھُ کران۔ تِم سارے کامہِ چھُ کران، یِم امام خمینی کران اوس۔ امام خمینی تہِ اوس یِمے کامہِ کران، نماز اوس پران، نماز شب اوس پران۔ اسہِ منٛز تہِ آسن واریاہ یِم نماز شب پران آسن، مگر أمۍ سُنٛد خٲر چھا بیٚیِس نفرس واتان کِنہٕ شر چھُ واتان؟ خوب، یُس شر واتنایہِ، سُہ کتہِ ہیٚکہِ خلیفہٕ بٔنِتھ؟ بادشاہ چھُ دۄیہِ قٕسمہٕ، اکھ چھُ رعیت خٲطرٕ سونٛچان، سمجھان، فکرِ منٛز آسان کہِ یتھ رعیت کِتھ کٔنۍ کرناوٕ بہٕ، کم چیٖز دِمس، یہِ گژھِ ترقی۔ بیٛاکھ سونٛچان، یہِ یِمن چھُ، تہِ لوٗٹہٕ بہٕ۔ اگر ییٚمِس 10 کنال زٔمیٖن چھِ، ییٚمِس گژھن روزٕنۍ زٕے، ٲٹھ گژھن گژھٕنۍ میانہِ ناوٕ۔ یہِ ما چھُ، أمِس ما چھُ کُنہِ جایہِ نوٗر کِہیٖنۍ؟ أمِس ما چھُ کُنہِ جایہِ ذِمہٕ دٲری ہُنٛد احساس کِہیٖنۍ؟ یہِ کُس خلیفہٕ چھُ؟ وَلو چھُ نٮ۪ماز پٔرِن، وۄنۍ ساری چیٖز پٔرِن۔ وۄنۍ اگر أسۍ پننہِ زندگی نظر کرو، اَسہِ منٛز کم چھِ ژٔرۍ؟ خلیفۃ اللہ چھا ژٔرۍ؟ کِنہٕ کالانعام بل ہم اضل چھِ ژٔرۍ؟ گامن منٛز چھِ لڑایہِ یا امام بارس پٮ۪ٹھ، نتہٕ مسجدن پٮ۪ٹھ۔ چھا؟ سٲری چھِ شرعُک دعویٰ کران، سٲری چھِ شریعت ونان، سٲری چھِ اکھ أکِس کھٮ۪وان تہِ تہٕ ونان۔ اصلاً دیٖن آیو امہِ موٗجوٗب، یِتھ کٔنۍ فاطمہ زہرا سلام اللہ علیہا چھِ فرماوان خطبہ فدکیس منٛز کہِ اگر تۄہہِ مانیو، یُس مےٚ آغازس منٛز عرض کوٚر، مانُن چھُ سٲنۍ کٲم، اَسہِ تھاوَن نہٕ شمشیر پٮ۪ٹھٕ کینٛہہ۔ بیان کوٚرُکھ، وما علینا الا البلاغ المبین، سورُے ترٛووُکھ۔ بالکل یہِ أکِس عام اِنسانَس پٮ۪ٹھ، أکِس بٔڑِس اِنٹلیکچُوَلَس فِکرِ تَرِ، سُہ اوٚنُکھ سورُے تھووُکھ برونٛٹھ کَنہِ۔ تِتھ کٔنۍ ترٛوونُکھ کہِ مےٚ أکِس اَن پَڑَس تَرِ پَنٕنۍ پٲٹھۍ فِکرِ، أکِس پٔرمٕتِس لیکھمٕتِس تَرِ۔ کٲنٛسہِ چھُنہٕ عُذر مےٚ توٚر نہٕ فِکرِ، کٲنٛسے نہٕ۔ وۄنۍ کوٚر نہٕ اَسہِ یہِ قبوٗل۔ جناب زہرا فرماوان، اگر تۄہہِ سون یہِ تھیوری قبوٗل کریو، اگر سون دیٖن مذہب قبوٗل کریو، اگر سٲنۍ رہبری تۄہہِ قبوٗل کریو، تۄہہِ گژھنو نہٕ پانہٕ ؤنۍ اختلاف کِہیٖنۍ۔ اختلاف ہٮ۪کان أسۍ گٔژھِتھ، أسۍ چھِ اکھ عام، مگر سُہ واتہِ ہا نہٕ تَتھ پٮ۪ٹھ کہِ تُہۍ گٔژھِو اکھ دیٖنہٕ نٮ۪بر، بیٛاکھ گٔژھِو دیٖنَس منٛز، تیوٗت گژھیو نہٕ کینٛہہ۔ کیٛازِ؟ أسۍ یَتھ تناظرس منٛز دیٖن پکناوان چھِ، سُہ چھُ ضروٗرت أکِس اِنسان سٕنٛز۔ تُہۍ یُس دیٖن وٕنکیٚس مانان چھِو، یہِ چھُو تۄہہِ غٲر ضروٗری اکھ چیٖز۔ چوٗنٛکہِ ماحولس منٛز آیو ہٮ۪نہٕ، تیٚلہِ چھُو قبوٗل کرُن۔ دوٚیِم چویِس چھَوٕے نہٕ تۄہہِ، تۄہہِ چھَوٕے نہٕ برونٛٹھ کَنہِ ترٛوومُت بدل کانٛہہ۔ تۄہہِ چھُو دُکان اَکوے، ہیٚیِو کٔمِس نِش؟ سودا کٔمِس نِش ہیٚیِو؟ وۄنۍ یہِ ٹھیٖک دیٖتنو یا، اَتہِ چھُنہٕ دوٚیِم دُکان پیوٚمتُے، تُہۍ کوٚت گٔژھِو؟ تۄہہِ نِش چھُنہٕ نہ یہوٗدیا آمُت، نہ نصارا آمُت، نہ ایتھیسٹ آمُت، کٕہٕنۍ نہٕ۔ لہذا تۄہہِ چھو یہِ اَکٲے فِکِر، سُہ گوٚو لا الہ الا اللہ۔ یہِ تُلوٕ تۄہہِ، یہِ تھوٚوُ تۄہہِ پانَس چسپٲیِتھ۔ نتیٖجہٕ کیٛاہ گوٚو؟ نہ گٔے تۄہہِ حرکتٕے، نہ گٔے تُہٕنٛز حالات تبدیٖلی۔ یُس ہُہ دیٖن اوس کہِ ییٚلہِ تُہۍ کِتاب پٔرِو، کِتاب پران پران ییٚلہِ تُہۍ تدبر کٔرِو، ییٚلہِ تُہۍ تفکر کٔرِو، تۄہہِ وۄتھنو سوال۔ مُمکِن چھُ کینٛہہ سوال ہٮ۪کن تُہنٛدِ ذہنہٕ منٛز جواب نیٖرِتھ، مگر کینٛہہ سوال آسن، تِمن ہیٚکِو نہٕ تُہۍ جواب روٗزِتھ۔ تتھ چھُو مےٚ تھٲومٕتۍ سۭتۍ سۭتۍ اَمِکۍ اُستاد۔ تِم تُلنو تہِ سوال، سوالن دِنو جواب تہِ۔ تِم دِنو تۄہہِ اکھ طرزِ حیات۔ سُہ ترٛووُ تۄہہِ، وۄنۍ گٔژھِو تُہۍ اختلافن منٛز۔ وۄنۍ کیٛاہ تھوٚوُ تۄہہِ پننہِ جایہِ؟ مسجد، یہِ کیٛاہ سا گٔے؟ یہِ ہسا گٔے علامات، ییٚتہِ چھِ مُسلمان۔ امام بار، یہِ ہسا گٔے علامات، ییٚتہِ چھِ شیعہ۔ ہو پھیٖرتو وۄنۍ یِمن لُکن منٛز، وٕچھتو شیعہ کُس چھُ، سُنی کُس چھُ، شافعی کُس، ہِشی کتھا۔ ہیوٚن تہِ اگر یِمن منٛز تھٲوِن، یِم چھِ ہِشی۔ اتہِ چھُنہٕ کٕہٕنۍ فرق۔ دیٖندار تہٕ بے دیٖنس۔ کیٛازِ؟ چوٗنٛکہِ دیٖن چھُنہٕ ضروٗرتھٕے۔ اگر اَسہِ ہِجرت دِن کُنہِ جایہِ، بیٚیہِ تُلن، دَپن بیٚیِس جایہِ بٔسِو، تَتہِ چھُ بیٚیہِ دیٖنٕکۍ لُکھ، مُمکِن چھُ أسۍ ما اپناوو سُے۔ اَسہِ چھُنہٕ یِم سوالٕے آمٕتۍ ذہنَس منٛز۔ یہِ قرآن کیازِ چھُ ونان، "ان الدین عند اللہ اسلام"؟ کیازِ چھُ یہِ؟ اکہِ طرفہٕ چھُ مےٚ آزٲدی دِوان، بیٚکہِ طرفہٕ کیازِ چھُ پانے ونان؟ یہِ چھُ مےٚ عقلیت تاران فکرِ کہِ ژےٚ چھُے گۄڈٕ سُہ کرُن قبوٗل ییٚمۍ ژٕ یتھ دُنیاہس منٛز اوٚنُکھ۔ ییٚلہِ ژٕ سُہ کرہن قبوٗل، ژےٚ چھُے دیٖن، ژےٚ چھے وتھ، ژےٚ چھُے سُہ یُس ژےٚ پنُن طریٖقہٕ زندگی ہُنٛد چھُ، سُہ گوٚو یہِ کہِ ژےٚ چھُے تٔمِس برونٛٹھ کنہِ تسلیٖم گژھُن۔ اگر تٔمِس تسلیٖم گوکھ نہٕ، بیٚیہِ کُنہِ چیٖزس پٮ۪ٹھ گوکھ تسلیٖم، ژٕ گژھکھ خسرانس منٛز۔ خلیفۃ اللہ۔ اوترٕ منوو اسہِ ایام فاطمیہ۔ ہو، خۄدا تھٲیِن سٲنۍ عزادٲری قبوٗل۔ حضرت فاطمہ زہرا کیٛاہ بنوو اسہِ؟ امام ما چھا سُہ؟ وۄنۍ ییٖژاہن اسہِ پانس پتہ چھِ، أسۍ کرو تٔتھۍ تناظرس منٛز بحث۔ امامس چھِ ذمہٕ دٲری۔ امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام بحیثیت امام، تٔمِس چھِ ذمہٕ دٲری۔ چھس نا؟ مگر یپٲرۍ چھُ شریعت تہِ ونان، ییٖتِس تُہۍ پوٗشِو، تیُتُے کٔرۍزیو۔ زیادٕ ہیٚکِو نہٕ تُہۍ، یوٗتاہ نہٕ، یہِ چھُ قرآن تہِ ونان، "لا یکلف اللہ نفسا الا"، یہِ نہٕ وُسعتٕے چھُ، مےٚ کیٛاہ اوس؟ مےٚ چھِ پتہ، دُنیا چھُ مےٚ خلاف۔ بہٕ اگر خبر کیٛاہ تہِ کرٕ، یہِ دُنیا بدلہِ نہٕ کینٛہہ۔ مےٚ کیٛازِ چھُ گژھُن مٲدانس منٛز؟ امیر المومنین بحیثیت امام، یُس اَسہِ عقیٖدٕ امامتُک چھُ، أمِس چھُ وظیفہٕ، أمِس چھِ یَتھ قومس رہنمٲیی کرٕنۍ، یِم أمِس قبوٗل کٔرتن یا نہ کٔرتن، حکوٗمت دیٖتنس یا نہ دیٖتنس، مگر بحیثیت امام أمِس چھُ۔ حضرت زہرا چھَنہٕ یہِ ذمہٕ دٲری۔ سُہ ما چھُ امام؟ ییٚلہِ سۄ وٕچھِ حالات چھِنہٕ تِم تِتھۍ سازگار چھِنہٕ حالات کہِ بہٕ اگر کانٛہہ چیٖز وَنہٕ یِم مانَن، تٔمِس کیٛاہ چھُ کَرُن؟ تٔمِس پٮ۪ٹھ چھُ یہِ آیہِ فِٹ بیٚہوان کہِ بیٚہہ ژھۄپہٕ کٔرِتھ۔ ژےٚ اگر پتہ چھے حالات چھِنہٕ، ژےٚ کیٛازِ چھُے وَنُن؟ مگر جناب زہرا چھِ تَمہِ پتہٕ تہِ وَنان۔ کیٛازِ؟ چوٗنٛکہِ سۄ چھِ خلیفہ خۄدا۔ خلیفہ ہیٚکہِ نہٕ ژھۄپہٕ کٔرِتھ بِہِتھ۔ اصل اگر بیٚیہِ سُہ ووٚتھ خلیفہ خلافت کہِ منصب منٛزٕ بۄن، سُہ ہیٚکہِ نہٕ ژھۄپہٕ کٔرِتھ۔ تٔمِس چھُنہٕ یہِ وٕچھُن میون ماننا یا نہ ماننا۔ تٔمِس چھُ یہِ وٕچھُن پگاہ اگر أمِس محشرس منٛز رٹن، دپنس، "خۄدا، یہِ خلیفہ اوسُے تتہِ، اگر أمۍ ونیو، اسہِ پیٚیہِ ہا یاد، اگر أمۍ تذکر دِژیو، أسۍ ما کرہو ٹھیٖک؟" خب، یہِ خلیفۃ اللہ کِتھ کٔنۍ وَنہِ؟ لذا چھُ سُہ خطبہٕ دِوان، لذا چھُ سُہ فریاد دِوان، لذا چھُ سُہ تِم سٲری کامہِ کران یِم اکھ امامس پزن کرنہِ۔ تِم سارے کامہِ۔ بلو چھُ مت مٲنۍتن۔ پانے ونان، دپان، تُہۍ مٲنِو نہٕ۔ مگر مےٚ چھِ پنٕنۍ ذمہٕ دٲری نکھٕ والٕنۍ۔ یہِ مےٚ دیٖن سمجھمُت چھُ، یہِ مےٚ فلسفہ وجوٗد پنُن سمجھمُت چھُ، یہِ مےٚ خۄداے سُنٛد رُتبہٕ سمجھمُت چھُ، یہِ مےٚ انسان سُنٛد رُتبہٕ سمجھمُت چھُ، بہٕ چھَس انسانِ کامل، مےٚ چھُ ضروٗری یِم کامہِ۔ اگر نہٕ آسہِ، شک گژھِ میٲنِس اکمالس پٮ۪ٹھ، یہِ چھا کٲمل کِنہٕ نہ۔ تُہۍ کٔرِو، یِم پران چھِو، گٔژھِو ژھٲنٛڈِو، پٔرِو احکام۔ تُہۍ وٕچھِو، یِمے چیٖز چھِنہ تَتہِ۔ حتیٰ کہِ یِم تۄہہِ انفرٲدی عبادت آمٕژ چھو وننہٕ، تُہۍ وٕچھِو، تِمن منٛز چھِنہ یِمے چیٖز۔ کہِ یہِ انسان، یُس یہِ بنی آدم چھُ، یہِ گژھِ انسان بنُن، یہِ گژھِ معراج کرُن، واتُن گژھِ خلافت الہیس پٮ۪ٹھ۔ اگر یہِ خلیفہ بنیو، یہِ کائنات یۄس چھِ، یہِ تھایہِ أمِس خۄدایہِ مُلٲزِم۔ یہِ یژھِ تہِ ہیٚکہِ یَتھ کائناتس منٛز کٔرِتھ۔ وۄنۍ چوٗنٛکہِ آبٲدی گٔے ژٔر تِمن ہٕنٛز، یِم نہٕ یِم زانان چھِ، بعضی چیٖز باسے اَسہِ، یِم کَتہِ گژھن، یہِ چھُ مُشکِل، یہِ چھُ عجیٖب غریٖب، یِم چھِ معجزٕ اگر کانٛہہ تہِ کران چھُ، در حالانکہ سۄ کتھا چھَنہٕ کِہیٖنۍ۔ وَلَقَدْ كَرَّمْنَا بَنِي آدَمَ۔ اَسہِ چھُ کرامت دِژمٕژ، اَسہِ چھُ عظمت دِژمٕژ، اَسہِ چھُ تھزر دیُتمُت کٔمِس؟ بنی آدمس۔ یہِ چھُ لۄکُٹ طبقہٕ۔ پتہٕ ییٚلہِ بنہِ انسان، تیٚلہِ چھَنہٕ کتھٕے۔ حالانکہ بعضی چھِ لیکھان، نہ، بنی آدم چھُ اتنس انسان، سُہ انسان یُس خلافت کران چھُ۔ اَسہِ چھُ یہِ مسلط کوٚرمُت بر و بحرس پٮ۪ٹھ۔ اَسہِ چھِ أمِس دِژمٕژ تمامٕچ حکوٗمت، گژھ کر۔ أسۍ کتہِ؟ انسان سٕنٛز شکلہٕ وٕچھِو تُہۍ آز، کُنی چھُنہٕ۔ انسان سٕنٛدۍ نظام وٕچھِو، یِمن تھٔکِتھ انسان ونان چھُ، مےٚ بنوو یہِ نظام، یہِ چھُ تمام انسٲنیت کٮ۪ن سوالن جواب۔ کتہِ چھُ؟ تۄہہِ چھُو اتھِ یِوان کُنہِ جایہِ دیٖن ٹھُکرو؟ اجتمٲعی لحاظس منٛز دُنیاہن کوٚر وٕنکیٚس اکثر، اکثر کیٛاہ، قریب اتفاق سٲری دُنیاہن کوٚر یہِ پننہِ جایہِ فٲصلہٕ کہِ دیٖن ہیٚکہِ نہٕ سون اجتماع پکنٲیِتھ، دیٖن ہیٚکہِ نہٕ سٲنۍ اجتمٲعی معاملات حل کٔرِتھ۔ لذا یہِ گوٚو تھاوُن مسجدن منٛز، چرچن منٛز، عبادت گاہن منٛز۔ أسۍ بناوو پانے سُہ اکھ چیٖز ییٚمہِ پٮ۪ٹھ أسۍ پکو۔ صحیح چھا کِنہٕ نہ؟ اکھ کریکٹر بنووُکھ، ییٚتہِ چھِ ٹیٖچر تہِ بِہِتھ، اکھ کریکٹر بنووُکھ ٹیٖچر سُنٛد، کوٚرُکھ اکھ چیٖزا کھڑا، یہِ ہسا گوٚو ٹیٖچر۔ دوٚپس، یہِ کیٛاہ گوٚو؟ دوٚپُکھ، یہِ گوٚو ییٚمہِ سماجُک اکھ کمپوننٹ، اکھ ایلیمنٹ، مگر واریاہ مؤثر۔ أمِس کیٛاہ دٔلیٖل؟ گوٚو، أمۍ چھُ پوٚرمُت، أمۍ چھِ أمۍ علمن دِژمٕژ اکھ افضلیت۔ اچھا، پتہٕ چھُ یہِ پنُن علم باقین دِوان، لذا چھِ أمِس عظمت۔ یُس یہِ گاش أمِس چھُ، یہِ چھُ گاشراوان وۄنۍ باقین۔ بس مُفتٕے چھا کران؟ وَن نہ۔ یہِ سوسایٹی چھنہٕ مانان کہِ سُہ انسان یُس بیٚیِس انسانس بنایہِ انسان، سُہ گژھِ آسُن محتاج۔ حالانکہ سٲنۍ سوسایٹی ترٛٲیتو نیٚبرٕ، وٕچھتو تُہۍ، تَتہِ چھُ گۄڈٕنیُک طبقہٕ سوسایٹی ہُنٛد ٹیٖچر۔ یعنی اقتصٲدی لحاظ چھُ ساروی کھۄتہٕ أمیٖر ٹیٖچر۔ کیٛازِ؟ أمِس چھُکھ دوٚپمُت، ژےٚ چھے کٲم کَرٕنۍ فقط اَکٲے، یہِ اِنسان کِتھ کٔنۍ بَناوہَن ژٕ اِنسان، یِہوٚے چھے ژےٚ کٲم کَرٕنۍ۔ اَمہِ بغٲر یِم تہِ ژےٚ مُشکِل، تِم کَروے ژےٚ أسۍ پانَے دوٗر۔ لذا چھُ أمِس ٹیٖچرَس آسان فقط پَرُن، پَرناوُن، تحقیٖق کَرُن، نٔے معاملات وٕچھِنۍ، علم کوٚت ووت، پَتہٕ یِم پَنٕنۍ سٹوٗڈنٛٹ اَمہِ نِش آشنا کَرُن۔ یہِ چھُ اَکھ عجیٖب۔ یہِ اوٚنا اِنسانَن پانَے؟ نہ، یہِ اوٚنُن دیٖن نِش۔ خوب، دیٖنَن کیٛاہ ووٚن؟ دیٖنَن ووٚن، عٲلِم تہٕ طٲلبِ علم۔ ترٛیٚیِم گژھِ نہٕ اَتھ منٛز آسُن۔ یا گژھِ اِنسان عٲلِم آسُن، یا گژھِ اِنسان طٲلبِ علم آسُن۔ پتہٕ وَنان منزلت تہٕ عظمت أکِس اُستاد سٕنٛز تہِ، أکِس طٲلبِ علم سٕنٛز۔ یُس طٲلبِ علمس بنایہِ، یُس تٔمۍ سٕنٛز تشنگی مٹایہِ، سُہ کتھ عظیٖمس پٮ۪ٹھ آسہِ؟ حتیٰ اوٚت پٮ۪ٹھ واتنووُن کہِ دوٚپنکھ، تۄہہِ چھُو ترٛےٚ مٲلۍ، اکھ مول چھُو تۄہہِ یہِ اُستاد۔ یعنی اکھ رشتہٕ کوٚرُن، مُقدس رشتہٕ، کہِ ژےٚ یۄس حریٖم چھے، یُس ژےٚ حُرمت رچھِنۍ چھے أکِس اُستادس، سۄ چھے تٔمِس ژےٚ رچھِنۍ مثلِ تِتھ کٔنۍ زن چھُے ژےٚ یہِ مول۔ کیازِ ہُم چھُکھ أکۍ زیورومُت، أکۍ چھے کوٗر دِژمٕژ، أکۍ چھُکھ ژٕ اِنسان بنوومُت، بلکہِ ساروی کھۄتہٕ حق یُس ژےٚ آسی، سُہ گژھی ژےٚ آسُن اُستاد سُنٛد۔ یتھ مجلس منٛز اُستاد آسہِ، تتھ مجلس منٛز چھِ دپان زنٛگ گژھن نہٕ وہراونہِ۔ یتھ مسجد منٛز اُستاد بِہِتھ آسہِ، تتہِ گژھِ نہٕ بڑِ کتھ کرٕنۍ کِہیٖنۍ۔ أمِس چھُ یوٗت احترام کہِ تُہۍ گٔژھِو نہٕ أمِس تِتھ کٔنۍ سوال کرٕنۍ کہِ یہِ تھکہِ۔ یہِ چھُ أمِس عظمت، یہِ چھُ ونان اَسہِ دیٖن۔ یہِ دوٚپ اَسہِ، نہ سا ہے، یہِ تُل اَمے منٛز، دوٚپ، ہے، نہ، نہ، یہِ اُستاد چھُ اَسہِ، یہِ بنوو اَتھ سماجس منٛز تھیورٹِکلی، نظریہ لحاظ بنوو یہِ تھوٚد چیٖز، مگر عملیاتس منٛز بنوو یہِ مٔزوٗر۔ مٔزوٗر۔ اصل کیٛاہ اوس أمِس کرُن؟ أمِس اوس علم، کسبِ علم۔ عٲلِم یُس چھُ، سُہ چھُنہٕ زٕہٕنۍ تہِ فارغ التحصیل گژھان کینٛہہ، تٔمِس چھُ ہمیشہِ آسان پَرُن۔ أمِس اُستادَس چھُ نوٚو نوٚو، أمِس گژھِ پَرُن۔ أمِس کوٚرُکھ کٲم، گاہے لوگُکھ یہِ بِچور ووٹر لسٹ بناونس، گاہے لوگُکھ یہِ الیکشن ڈیوٹی، گاہے لوگُکھ یہِ ہُتھ تاونس، گاہے لوگُکھ یہِ یتھ تاونس، یہِ بنیو سورُے، أمِس مۄکلیو پَنُن۔ وۄنۍ ییٚلہِ وہ، چوٗنٛکہِ سٲنۍ نظر کۭژاہ آسہِ، سانہِ تھیوری کۭژاہ پکن، تہٕ پتہٕ ییٚلہِ أسۍ خٲیِن بنو تمہِ نظامٕکۍ تہِ، یُس نظام اَسہِ پانے بنوومُت چھُ، ٲخرس واتنووُکھ اوترٕ، دوٚپس، أمِس سا ؤنۍزیو ہوٗنۍ کٔژ چھی، أمِس دٔپۍزیو ہوٗنۍ گٔنٛزراوٕنۍ۔ یہِ کُس انسان ساز؟ پیغمبرن آو یہِ خطاب دِنہٕ، یِم چھِ اُستاد یِمن اُمتن ہٕنٛدۍ۔ أمۍ سٕے اُستادس ووٚنُکھ، ژٕ روز سکوٗلس نیٚبرٕ کنہِ چھُے ژےٚ وۄنۍ روزُن، وۄنۍ کیٛاہ چھُے ژےٚ کرُن؟ ژےٚ دِنے پھلٲنۍ جایہِ تہٕ ژٕ روز کاپی ہٮ۪تھ، ژٕ روز لیکھان، یورٕ سا آے گرندس منٛز لٔبۍ أسۍ پھلٲنۍ موڑس پٮ۪ٹھ 30 ہوٗنۍ، پتہٕ پھلٲنۍ موڑس پٮ۪ٹھ ٲسۍ 20 ہوٗنۍ، ٹوٹل ٲسۍ یِم 100 ہوٗنۍ، یہِ کر پروجیکٹ اوٚر؟ یہِ کٔمۍ کوٚر؟ یہِ ذلیل کٔمۍ کوٚر یہِ؟ بیٚیہِ وٕچھِو کِتھ کٔنۍ مونُکھ تہِ، پانے چھِ وَنان، ہے نہ، کُجا اُستاد، اُستاد سۭتۍ چھُ سورُے ووتنووُکھ کوٚت؟ پگاہ گژھِ پنچایت الیکشن، یِمن چھِ آسان ٹریننگ، کوٚت چھُ گژھُن؟ اَسہِ چھُنا ووٹر لسٹ بناوُن، اَسہِ چھُ کرُن کیٛاہ تام۔ کمن خٲطرٕ؟ چون مرتبہٕ کتہِ چھُ؟ ژٕ کوٚت وولہکھ؟ یہِ انسان کتہِ روزِ خلیفۃ اللہ؟ کۄس تعلیٖم دِژٕکھ أمِس؟ دیٖن ترٛوو، دوٚپ، نہ سا، دیٖن ہیٚکہِ نہٕ پکنٲیِتھ۔ وۄنۍ چلو، پکنٲیِو سا وۄنۍ تُہی۔ وۄنۍ کوٚت واتنووُکھ؟ وۄنۍ چھِ أمِس گٔنٛزراوٕنۍ ہوٗنۍ۔ پگاہ چھَنہٕ پتہ اَتھ منٛز ہلہٕ کٲرۍ کُس چھُ، یہِ تہِ کٔڑۍزِ الگ۔ پتہٕ آسہِ نہٕ مادٕ کۄس چھے تہٕ پتہٕ یِم کٔژ بچہِ ترٛاونَے، کیٛازِ پتہٕ چھَنہ تعداد، یہِ تہِ آسہِ أمۍ سٕے لیکھٕنۍ۔ ذلیل تہٕ خوار کوٚرُکھ یہِ۔ یعنی اوترٕ کٮ۪ن دۄہن یِتھ کٔنۍ اکھ مسلہٕ ییٚتہِ گوٚو، پتہٕ ووٚن مےٚ أکِس ڈاکٹرس، دوٚپمس، کیٛاہ؟ دوٚپُن، او، مےٚ تُل گاڑِ اوترٕ سُہ ڈاکٹر لیبلٕے تھوٚد۔ چھُنہ ڈاکٹرن چھُ آسان گاڑِ لٲگِتھ سُہ سٹیکر۔ دوٚپُن، مےٚ تُل اوترٕ۔ یِتھے کٔنۍ وَنہٕ وۄنۍ کٲنٛسہِ، اُستاد، مےٚ ہا کٔمِس سا؟ بہٕ ہا وَنہٕ زٔمیٖندار۔ چھُنہ؟ یعنی پننٮ۪نٕے اَتھِ چھِ کرناوان أکِس مُقدس منصبس ہزل۔ آز چھِ پرٛٮ۪تھ کُنہِ جایہِ ہٮ۪وان ٲسۍ سانٮ۪ن اُستادن ہوٗنۍ گٔنٛزراوٕنۍ۔ چوٗنٛکہِ ہُہ ذہنیت ترٛٲو اَسہِ، أسۍ واتنٲیِکھ یور۔ یہِ چھُ سانہِ سوسایٹی ہُنٛد اکھ مُقدس طبقہٕ، یتھ اسہِ عقلن تہِ تعظیٖم چھِ کرٕنۍ، قانوٗنن تعظیٖم چھِ کرٕنۍ، مگر چوٗنٛکہِ یہِ نظام چھُ بنومُت انسانن، تٔمۍ یُس دیٖنہٕ نِش دوٗر چھُ، تٔمۍ ووج أمِس اَنٛد ہٮ۪تھٕے، وولنس دستارٕے سورُے۔ بیٚیہِ تھٲوٕکھ، یہِ چھِ کٲم، یہِ چھِ کٲم، آرڈر چھُ سیوٚد، یہِ چھِ کٲم۔ یعنی یہِ تہِ آو نہٕ وٕچھنہٕ شایان شان کٲم کۄس چھِ۔ یِمن اُستادن ونہن، تۄہہِ چھُو مثلاً ونٹر بریک، تُہۍ رٔٹِوکھ پننٮ۪ن سکوٗلن منٛز بچہِ یِم پرنٲوِکھ، یا تِمن دِیِو یہِ تُہۍ سیلبس چھُ تمہِ نٮ۪بر پرنٲوِکھ کینٛہہ۔ تۄہہِ خٲطرٕ کرو انتظام، تُہۍ تُلِو بہتریٖن پنٕنۍ بچہِ، تُہۍ نِمو نٮ۪بر کُنہِ جایہِ، کیمپس منٛز نِمو، کُنہِ جایہِ کرو، تُہۍ اُستاد روٗزِو سۭتۍ، تۄہہِ دِمو تتہِ تہِ اُستاد، تُہۍ پکنٲوِکھ یِم۔ انسان سٲزی ہٕنٛز یِم کامہِ چھِ، نہ کہِ خۄدا رٔچھِن حیوان گٔنٛزراوان۔ اَسہِ چھِ کران قبوٗل، چوٗنٛکہِ ہُہ سوالٕے ییٚلہِ نہٕ ذہنس منٛز، ہِشی کتھا۔ خلیفۃ اللہ ییٚلہِ یہِ وٕچھان چھُ، تیٚلہِ تیٚلہِ چھُ دِوان فریاد۔ جناب فاطمہ زہرا ونان، آیندٕ وٕچھِو تُہۍ، تۄہہِ کیٛاہ گژھیو۔ آیندٕ وٕچھِو، تۄہہِ کرنو بے عزت، بے آبروٗ۔ تۄہہِ یہِ حق آسہِ، سُہ تہِ دِنو نہٕ۔ ییٚمہِ خٲطرٕ تۄہہِ یہِ کوٚروٕ نا سورُے، دیٖن ترٛاوو، أسۍ کرو پانے سورُے، خۄداے سُنٛد مانو نہٕ، قرآن مانو نہٕ، انبیاء مانو نہٕ، أسۍ چھِ پانے، وۄنۍ وٕچھِو تُہۍ، وۄنۍ کیٛاہ رٔٹِو تُہۍ؟ تُہنٛدۍ عزیٖز گژھن ذلیٖل۔ برابر گوٚو تی۔ برابر گوٚو تی۔ آ، وۄنۍ یِم خلفاء خداوند متعال سٕنٛدۍ چھِ، یِم چھِ وقتاً فوقتاً اَسہِ یہِ ذِکِر کران۔ پرٛٮ۪تھ ساتہٕ، پرٛٮ۪تھ ساتہٕ۔ امیر المومنین علیہ الصلوۃ والسلام فرماوان کہِ مےٚ چھَنہٕ یہِ حکوٗمت ضروٗرت کِہیٖنۍ، مےٚ چھَنہٕ حکوٗمت ضروٗرت۔ حقیٖقت ووٚن۔ تہٕ وۄنۍ کُس دی ووٚن مےٚ تُہۍ؟ یِم مےٚ زانہن، تِم چھِیی نہٕ۔ یِم مےٚ پرزناوان ٲسۍ، تِم چھِنہٕ واریاہ یَتھ منٛز۔ وۄنۍ یِم چھِ، تِم چھِ تۄہے ہی بنیمٕتۍ۔ بہٕ چھُس سُہ، ییٚمِس اکھ عظمت ٲس، بحیثیت اکھ انسانِ کامل۔ مےٚ نِش یُس چیٖز اوس، تِم ٲسۍ اقدار، تِم مۄکلٲیِو تۄہہِ۔ وۄنۍ آیِو مےٚ کُن، وۄنۍ کیٛاہ چھُ مےٚ کَرُن؟ چھُنہ؟ مگر ییٚلہِ وۄنۍ لُکو کٔرٕس اظہار، ہے نہ حظ، أسۍ حظ وٕچھو، چھُنہ؟ واریاہ، یہِ چھُ پرٛٮ۪تھ ساتہٕ گژھان، ہے اَسہِ ہاو حظ وَتھ، اَسہِ کَر حظ ہُہ، اَسہِ کَر۔ نہ، ظٲہِرَن چھُ مےٚ پٮ۪ٹھ گژھان حُجت وۄنۍ تمام۔ مےٚ رَٹہِ خۄداے پَگاہ، یا علی، ژےٚ وۄنۍ یِم آیے، ژٕ خلیٖفہٕ اوسُکھ، ژٕ کِتھ کٔنۍ درٛاکھ باقیَن پٲٹھۍ؟ ژٕ ما ہٮ۪کَکھ روٗزِتھ اوکُن، ژٕ چھُکھ خلیٖفہٕ، ژےٚ چھُے روزُن أمِس نِش۔ وۄنۍ یِم مانن یا مہ مانن، سُہ گٔے دوٚیِم کَتھ۔ مگر آشکار میوٗلُے ژےٚ اکھ منصب اکھ، یَتھ پٮ۪ٹھ ژٕ واریاہ کٲم ہٮ۪کَکھ کٔرِتھ، وۄنۍ کر، ژَل مہٕ۔ اگر نہٕ حٲضرن ہُنٛد حضوٗر آسہِ ہا، مےٚ پٮ۪ٹھ اتمامِ حجت گژھِ ہا، بہٕ تُلہٕ ہا یہِ خلافتٕچ لاکم، یہِ ترٛاوٕ ہا أمِس اوٗنٹنہِ پٮ۪ٹھ تہٕ ہے کرہَس تہٕ ژٔلراوٕ ہا۔ یہِ چھِ حقیٖقت۔ مگر چوٗنٛکہِ ذِمہٕ دار چھُس، یہِ ہٮ۪کہٕ نہٕ۔ یا علی، مولا بیوٗٹھ نا 50 ؤرین کُٹھِس منٛز۔ اُمتس کیٛاہ گوٚو؟ تٔمِس کیٛاہ اوس تَتھ سۭتۍ؟ یہِ ہیٚکہِ نہٕ بٔنتھٕے، اصلاً ہیٚکہِ نہٕ بٔنتھٕے۔ یِمن اگر بنٛد تہِ تھاوَن، یِمن اگر زِندان تہِ تھاوَن، یِم چھِ تَتہِ تہِ پَنٕنۍ کٲم کران، چوٗنٛکہِ یِم چھِ خلیفہٕ۔ یِم چھِ اِنسان، اِنسان ہیٚکہِ نہٕ ژھۄپہٕ کٔرِتھ۔ وۄنۍ ییٚلہِ اورٕ نادانن ہٕنٛز تعداد ژٔر گژھان چھِ، یِم موسمی دیٖندار ییٚلہِ ژٔرۍ گژھان چھِ، یِمن أکِس موسمس منٛز دیٖنی جذبہٕ چھُ آسان، بیٚیِس موسمس منٛز سُہ جذبہٕ ختم گژھان چھُ۔ یا علی بلہٕ ووٚتھ، سورُے گوٚو، ہُہ گوٚو، اَسہِ چھُنہٕ وۄنۍ چانہِ بغٲر کٕہٕنۍ، اصحابِ رسوٗلِ خۄدایو منٛز نزدیٖک چھُکھ ژٕے، گوٚو اکھ جذبہ کھڑا۔ واریاہ ٲسۍ یِمن حقیٖقی پتہ ٲسۍ یِم صحیح معناہن منٛز امیر المومنین علیہ الصلوۃ والسلامٕنۍ حکوٗمت یژھان ٲسۍ۔ یہِ بنیو اکھ نیریٹِو، اکھ بنیو جذبہ، اکھ آے سٲری، ہے، نہ، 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 أسۍ ترٛاووتھ نہٕ کینٛہہ، أسۍ ماروے پان کھۄرن تل اگر نہٕ ژٕ یہِ حکوٗمت رٹکھ۔ روٚٹ نا، وۄنۍ چھِ أمِس حکوٗمت چلاوٕنۍ، ووٚتھ گوٚو یہِ جذبہٕ ختم۔ ہے، یہِ آو اَسے مارنہِ۔ یہِ چھُ دَپان حلال حرام، یہِ چھُ دَپان اگر تۄہہِ پَتھ کُن تہِ کینٛہہ چھُو کوٚرمُت، بہٕ ترٛاوو نہٕ کینٛہہ۔ یہِ چھُ وَنان دیٖن پٲلِو، کمپرومایز گژھِ نہٕ کِہیٖنۍ۔ دوٚپُکھ، ہے نا، یہِ گوٚو تھاوُن تُلتھٕے، یہِ گوٚو تھاوُن، یہِ لَگہِ نہٕ کینٛہہ۔ اَسہِ دَپیو، چلو، یہِ روزِ پٮ۪ٹھٕ، اَسہِ ما کھیوٚمُت چھُ یا کھٮ۪وان چھِ، اَسہِ دَپہِ، چلو، ژےٚ چھَتھ قۄربٲنی دِژمٕژ، ژےٚ اوسُے طمع، بہٕ گوٚژھُس حکوٗمت کَرُن، وۄنۍ اگر کٲنٛسہِ زٔمیٖن کَنال کھیوٚوتھ تہِ، سہلٕے چھُ پَہہ۔ أمۍ لوگ وَنُن، اگر تۄہہِ زنانن مہرٕ دیُتمُت چھُو، بہٕ اَنو سُہ تہِ کٔڑِتھ۔ یِم چیٖز ٲسۍ نا أکِس اِنسانَس خٲطرٕ، ییٚلہِ اِنسان حرام کھیٚیہِ، مۄکلیو، یہِ چھُنہٕ اِنسانٕے، یہِ چھُ اَمہِ اِنسٲنیت کہِ رُتبہٕ نِش وَسان۔ خلیٖفَس چھِ رٲچھ کَرنہِ، گژھِ نہٕ حرام کھیوٚن کِہیٖنۍ۔ ہُہ، سُہ چھُ ذِمہٕ دار، دَپان، بہٕ دِمہٕ، دَپَس، ہے نہ، یہِ لَگہِ ژٕ نہ سا لَگَکھ نہٕ اَسہِ۔ 5 ؤرِیَن یا 2-5 ؤرِیَن رنٛجنووُکھ۔ پتہٕ کوٚرُکھ شہیٖد، مۄہر دِژہَس، یہِ چھُ کٲفِر۔ کٔمِس؟ ییٚمہِ سٕنٛدِ ذٔریعہٕ یِمو خۄدا پرزٕنوو۔ چوٗنٛکہِ موسمی چھُ۔ أکِس موسمس منٛز اوس جذبہٕ دیٖنُک، ماہِ رمضان، محرم، صفر، تِم درٛاے، وۄنۍ چھُنہٕ ضروٗری کِہیٖنۍ۔ دوٚپہَس، یہِ کَتہِ پَرِ نٮ۪ماز، یہِ کیٛاہ چھُ؟ مُسلمانن گوٚو یہِ تہِ مٔشِتھ کہِ وَلو چھِ تِمنٕے ژھانٛڈان 4 ؤرِین، یہِ اوس خلیفۃ المسلمین۔ خلیفۃ المسلمین چھُ امام جماعت تہِ پانے، جمعہ تہِ پانے۔ دوٚپہَس، یہِ اوسا نٮ۪ماز تہِ پَران؟ یہِ آو مارنہٕ مسجدِ منٛز۔ مےٚ ما چھُ روٚٹمُت دیٖن پننہِ ضروٗرت؟ مےٚ چھُ روٚٹمُت دیٖن، وَلا یہِ آو یور، یہِ دستٲرۍ آو، یہِ چھُ وَنان، وَلہٕ بہٕ تہِ وٕچھِ کیٛاہ دٔلیٖلہ چھِ۔ ضروٗرت چھے یا ضروٗرت کَتھ چھِ؟ ٲخرس چھُ یی گژھان۔ تہٕ یِم خلفا چھِ ہمیشہِ زُو پنُن دِوان فقط اَمہِ خٲطرٕ کہِ یہِ مخلوق گژھن۔ یہِ چھُ حدیث، یِم لُکھ چھِ، یِم چھِ عیال اللہ، یِم چھِ خۄداے سٕنٛدۍ عیال۔ أکِس خلیفس چھِ عیالس رٲچھ کرٕنۍ۔ یہِ چھُ اَمہِ رٲچھ خٲطرٕ آسان آمُت۔ یہِ وَنہِ، یہِ اگر کٲنٛسہِ اگر پتہٕ سُہ دِلس تہِ لگہِ، امیر المومنین علیہ الصلوۃ والسلام یا ائمہ اطہارن ہٕنٛز کتھ، تُہۍ وٕچھِو اکثر مُخٲلِف گٔیہِ، پننی گٔیَکھ مُخٲلِف۔ کیٛازِ؟ تِمن خلاف ووٚنُکھ۔ تِمو کھُلایے بدل دُکان کینٛژو کینٛژو، یِتھ کٔنۍ غالی درٛاے امیر المومنین سٕنٛدِ وِزِ، پتہٕ درٛاے واریاہ، تِم ٲسۍ ناو دِوان، أسۍ چھِ پیروکار حیدر کرار۔ پنٕنۍ دُکان ٲسِکھ کھُلومُت۔ یِمو فرموو، یِم کٔرِوُکھ قتل۔ یِم مٔنٛزۍ ونان ٲسۍ، مثلاً، امامس منٛز چھُ آمُت روح خۄداے سُنٛد، أسۍ چھِ دروازٕ، اگر تۄہہِ توکُن گژھُن چھُ، اَسہِ کِنۍ چھُو پکُن۔ تِمو ٲسۍ پنٕنۍ دُکان تھٲومٕتۍ، دوٚپُکھ، یِم کٔرِو قتل، یِم چھِنہٕ سٲنۍ کِہیٖنۍ۔ تِمو کھُلوو بدل۔ امام موسیٰ کاظم علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ شہیٖد آو کرنہٕ، اکھ جماعت ؤژھ، دوٚپُکھ، سُہ گوٚو نہٕ شہیٖد، سُہ گوٚو غٲب، سُہ یی وۄنۍ۔ تِمن تہِ اوس پنُن دود۔ یِم خلفا یِم چھِ، یِمن چھِ یہِ ذِمہٕ دٲری۔ یِم اگر اُمتس وٕچھن منحرف گژھان، یِم چھِ تتھ ونان، تُہۍ چھِو منحرف گژھان، وَلہٕ چھِ تِم سٲری تِمن ناراض گژھان۔ یِم اگر ونن کہِ تۄہہِ ہا چھُو دُشمن ہُتنس، یِمن چھُ ونُن، وَلہٕ چھُ یِمو آسہِ سُہ دوست تہِ بنوومُت، ژھۄپہٕ ما ہٮ۪کن کٔرِتھ۔ اتھ برعکس کیٛاہ چھِ یِمن دِوان؟ اگر اُمت صحیح آسہِ، اگر یہِ تتھ دیٖنس، تتھ وتہِ پٮ۪ٹھ آسہِ، یِمن چھُ تکریٖم گژھان، یِمن چھُ عزت تہٕ احترام میلان، یِمن چھُ حکوٗمت دِوان، یِمن چھُ پنُن سورُے کینٛہہ دِوان، تُہۍ پکنٲیِو اَسہِ کوکُن پکُن چھُ۔ اگر اُمت بدخواہ آسہِ، موسمی، موروثی دیٖنس کُن آسہِ، تِم چھِ شمشیر کڑان یِمن خلاف۔ تَتہِ چھَنہٕ وۄپرٕ سٕنٛز ضروٗرت پٮ۪وان، تَتہِ چھِ پننی یِوان۔ یہِ أسۍ از زمانہِ علی ابن ابی طالب علیہ السلام وٕچھان چھِ تا جناب امام حسن عسکری۔ مسلمان تِم یِمو لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم پوٚر، تِمے چھِ اتھ منٛز۔ فرقہٕ مذہب نہٕ کینٛہہ، مسلمان ساروِیو پوٚر۔ گٔژھِو تُہۍ تحقیق کٔرِو، امام علی شہید کٔمۍ کوٚر، امام حسن مجتبیٰ زہر کٔمۍ دیُت، امام حسین شہید کٔمۍ کوٚر، امام زین العابدین پٮ۪ٹھ امام حسن عسکری تام۔ اکھ جایا کٔڑِوُن سۄ ییٚتنَس ونان آسن، یہِ قٲتِل ہسا اوس سُہ، حتیٰ کہِ قٲتِل، اسہِ ہسا چھنہٕ پتہ قتل کوٚر نا کِنہٕ، اگر یِم تہِ أڑۍ ونن، اسہِ چھنہٕ پتہ یہِ آوا شہید کرنہٕ کِنہٕ یہِ گوٚو پننے۔ پتہٕ یِمو تِمن آزار کم سے کم واتنٲے۔ تُہۍ وٕچھِو تِمو منٛز اکھ کٔڑِوُن تُہۍ ییٚمۍ، یُس ونان آسہِ، بہٕ چھُس نہٕ مانان لا الہ، سٲری تِمے۔ تِمے۔ أمۍ سٕنٛدسٕے جد سُنٛد کلمہٕ پران، أمۍ سٕنٛدسٕے فرزندس برونٛٹھ کنہِ۔ آ، یہِ ونان، دپان، دیٖن چھُ سون صحیح، أمۍ سُنٛد چھُنہٕ صحیح۔ کربلہُک یُس ساروی کھۄتہٕ بوٚڑ درد چھُ، سُہ چھُ یِہوٚے۔ فرزندِ رسولِ خدایس آو وننہٕ، یہِ چھُ دیٖنہٕ منٛز درٛامُت۔ یعنی أمِس چھَنہٕ دیٖنٕچ پتہ، دیٖن زانو أسۍ۔ یہِ چھُ سانہِ خٲطرٕ عبرت۔ یِم اورٕ امام حسین علیہ الصلوۃ والسلامس مقابلہٕ ٲسۍ، تِم ٲسۍ سٲری لا الہ الا اللہ پران وٲلۍ۔ مسلمان ٲسۍ تِم سٲری۔ وۄنۍ کتھ طبقس سۭتۍ، کتھ سکوٗلس سۭتۍ، کتھ مذہبس سۭتۍ، یہِ چھُنہٕ مسلہٕ۔ مسلہٕ چھُ یہِ کہِ مسلمان ٲسۍ سٲری، ٲسۍ دعویٰ کران، أسۍ چھِ مانان خۄدا چھُ اکھ، أسۍ چھِ مانان أمۍ سُنٛد بٕڈبب چھُ رسول۔ دوٚپُکھ، تیٚلہِ کیٛاہ؟ دوٚپُکھ، یہِ کتہِ چھُ دیٖنس منٛز؟ یہِ درٛایو دیٖنہٕ منٛز تیٚلہِ۔ أمۍ سٕنٛدی بٕڈببن چھُ ووٚنمُت، یُس دیٖنہٕ منٛز نیرِ تہٕ وقتہٕ کِس دیٖنی حٲکمس خلاف بغاوت کرِ، سُہ مارُن چھُ ثواب۔ لذا أسۍ اگر یہِ ماران چھِ، اَسہِ چھُ اُمید خۄدا کرِ سٲنۍ عبادت قبوٗل۔ اتھ تناظرس منٛز ییٚلہِ انسان صحیح وتہِ نِش انحراف کران، یہِ چھُ أکِس دۄبس منٛز تراوان پتہٕ۔ دیٖن گژھِ نہٕ بدلاوُن کینٛہہ، تِمن بدلیو نہٕ کِہیٖنۍ۔ ژھوٚرُے لا الہ الا اللہ ٲسۍ پران، سر تہِ ٲسۍ ژٹان، اللہ اکبر تہِ ٲسۍ پران۔ مسلمانو بغٲر اوس نہٕ کٕہٕنۍ۔ غٲر مسلمان أنِکھ نہٕ، تِم سوٗزِکھ کربلا، دوٚپکھ، یہِ چھُ نفر، یہِ مٲرِوُن۔ نہ، تِم آے، کمہِ تہِ طریٖقہٕ آے تِم، زور کٔرہَکھا، زبردستی کٔرہَکھا، لویہِ ہَکھا، کیٛاہ کوٚرہَکھا، مگر ساروی کھۄتہٕ بوٚڑ قصوٗر چھُ تِمن یہِ کہِ یُس دیٖن تِم پالان ٲسۍ، سُہ دیٖن اوس نہٕ تمیُک اجازت دِوان، یہِ تِمو تتہِ انجام دیُت۔ سُہ کیٛازِ؟ چوٗنٛکہِ دیٖن اوس نہٕ طرزِ حیاتٕے۔ دیٖن اوس یِہوٚے نٮ۪ماز آ، یِہوٚے۔ آز ووٚنہکھ ثواب چھُ امام حسینس مارنس، سٲری درٛاے امام حسینس مارنس۔ پگاہ دپنکھ فلٲنۍ جایہِ چھُ جنت البقیع، امیُک حرم مسمار کرن چھُ ثواب، یِم نیرن گژھن۔ کٲلۍ کٮ۪تھ وننکھ کعبہٕ مسمار کرُن چھُ ثواب، یِم نیرن کعبس مسمار کرن۔ چوٗنٛکہِ دیٖن ما چھُ، مےٚ ما چھُ کانٛہہ سوالا گوٚمُت، بہٕ پرٛژھٕ ہا، مےٚ کیٛازِ اوس دیٖن؟ مےٚ چھُ ووٚنمُت، مٲلۍ، کیٛاہ چھُے دیٖن، بہٕ چھُس پکان۔ صُبحن وَنہِ مےٚ یِہوٚے مول، آز چھُ یہِ یِتھ کٔنۍ، راتھ تام اوسُکھ یہِ کران، آز کَرٕ یہِ، بہٕ مانہٕ سُے۔ ساروی کھۄتہٕ درد یِم ائمہ اطہارو ودنٲے تہٕ یَتھ پٮ۪ٹھ جناب زہران فریاد دِژ، سُہ اوس یِہوٚے۔ تُہۍ چھِو نہٕ سمجھان دیٖن کیٛاہ چھُ، تُہۍ چھِو نہٕ سمجھان۔ کما بیش آز تہِ چھُ سۄے حالت۔ حضرت زہرا سُنٛد شفاعت چھِ سٲنۍ اُمید۔ أسۍ چھِ یِمن مجلسن منٛز یِوان، پتہٕ چھِ یہِ اُمید تھاوان کہِ انشاءاللہ پگاہ جناب زہرا کرِ اَسہِ شفاعت تتھ محشرس منٛز، ییٚتنس دیٖن کِس معیارس پٮ۪ٹھ سورُے تولنہٕ یی۔ اُمید چھِ سۄے انشاءاللہ۔ مگر ییٚمہِ ساتہٕ سۄ تہِ سوال آسہِ کرِ، تۄہہِ اوسوا دیٖن موسمہٕ حسابہٕ کِنہٕ دیٖن اوسوٕ تۄہہِ طرزِ حیات بنوومُت، تَمہِ ساتہٕ گژھِ سٲنۍ آواز تہِ بنٛد۔ کیٛازِ؟ تٔمۍ حضرتن پنٕنۍ زندگی، ولو چھِ کمٕے، سۄ زندگی کٔرٕن صرف دیٖن پالنس منٛز تہٕ دیٖن وننس منٛز۔ جناب زہرا سلام اللہ علیہا سُنٛد یا ائمہ اطہارن کٲنٛسہِ، یِہنٛز زندگی ٲس نہٕ دیٖنہٕ نٮ۪بر کینٛہہ۔ یُس تہِ کانٛہہ چیٖز اوس، سُہ اوس دیٖنس اندر۔ اُمید ٲسٕکھ یِم سون ناو ہٮ۪ن، تِم تہِ آسن دیٖندار۔ تِم تہِ آسن دیٖندار۔ یِم سارے کتھٕ چھِ اَسہِ بوزمٕژ، بوزان تہِ چھِ۔ خۄدا تھٲیِن یِمن سارنٕے سلامت، یِم اَسہِ وَنان چھِ۔ یہِ چھُ اَسہِ بوٗزمُت، مگر اختیار چھُ اَسہِ پانس تام، کوٚت گژھو؟ مانوا، قبوٗل کروا یا نہ کرو۔ وۄنۍ چھُنہٕ اَسہِ نِش کینٛہہ چیٖز یَلہٕ گژھان، کینٛہہ چیٖز چھِنہٕ اَسہِ یِوان ہاونہٕ کینٛہہ۔ اے کاش اَسہِ دِہن بصیٖرت، ییٚلہِ کانٛہہ أسۍ قبرِ ساوہون، پتہٕ اَسہِ سانٮ۪ن أچھن منٛز میلہِ ہا سُہ گاش اکھ کہِ أسۍ وٕچھو بۄنہٕ کیٛاہ چھُ گژھان۔ تَمہِ ساتہٕ ترِ ہا اَسہِ فِکرِ، یہِ أسۍ کران چھِ، یہِ چھا کُنہِ فٲیدٕ دِوان کِنہٕ نہ۔ آ، عقل چھِ وَنان، تِمو ووٚن یِمو نہٕ زانٛہہ اَپُز چھُ ووٚنمُت۔ تِمو ووٚن یِہُنٛد کِردار واریاہ اعلیٰ چھُ، لہذا چھِ عقل وَنان، نہ، مانُن چھُ، مانُن چھُ۔ ییٚلہِ پگاہ اَسہِ شاندَس پٮ۪ٹھ مولا یِیہِ، أچھ چھَنہ مِلاونہِ تٔمِس سۭتۍ۔ اَسہِ چھُ بوٚڑ تمام۔ مرنہٕ وِزِ توتہِ اکھ نظرا گژھِ۔ أچھ چھِ مِلاونہِ، خۄدا بہتر زانان، پرزناوونا کِنہٕ نہ، تٔمۍ سُنٛد وجوٗدِ مُبارک سانہِ خٲطرٕ بٲعثِ مسرت بنیا کِنہٕ عذابٕے بنہِ۔ یہِ چھَنہٕ پتہ۔ کیٛازِ کارٕے سٲنۍ چھِ تِتھی دۄہ کھۄتہٕ دۄہ گژھان۔ امیر المومنین، ییٚمِس سۭتۍ اَسہِ سورُے کینٛہہ چھُ تھوٚومُت، ییٚمہِ سٕنٛدِ وجوٗدٕ سۭتۍ سون وجوٗد چھُ، ییٚمِس وغٲرۍ أسۍ چھِنہٕ کِہیٖنۍ، کُس شی کرِ یہِ تصور کہِ میانیو کامیو سۭتۍ گژھِ علی وَدُن؟ سُہ چھُنہ شام کیو وَدُن گوٚمُت، کوفہٕ کیو وَدُن گوٚمُت۔ کُس کرِ آز بیٚیہِ دَپہِ، بہٕ کرٕ تِژھ کٲمہ، ییٚمہِ سۭتۍ وَدِ علی بیٚیہِ؟ کُس بہادُر، کُس شیرِ خۄدا پتہٕ بیابان منٛز دِوان فریاد، یا علی، کیٛاہ دٔلیٖل؟ وۄنۍ چھُنہٕ بوزٲنی کانٛہہ۔ بہٕ آس تِمن منٛز ہٮ۪نہٕ، یِم نہٕ یورُک کٕہٕنۍ چھُ بوزان۔ عرض کروس، یا علی، أسۍ ٲسۍ نہٕ تَمہِ دۄہ۔ انشاءاللہ اُمید چھِ، کاش أسۍ تہِ آسہو، أسۍ بوزہوے، أسۍ پرٛژھہوے۔ چانہِ چشمہٕ ودناوہو نہٕ کینٛہہ۔ خۄدا کٔرِنۍ یہِ سٲنۍ عبادت قبوٗل۔ یِم چھِ ایام، یِم اَسہِ گُزٲرۍ، یِم یِنہٕ وٲلۍ چھِ، یِم چھِ بڑٕ مُبارک تہٕ مُتبرک ایام۔ أکِس اِنسانَس اگر تحوُل لَبُن چھُ، یِمَے چھِ رٮ۪تھ، یِم اِنسانَس تغیٖر و تبدیٖل ہٮ۪کَن کٔرِتھ۔ ضروٗرت چھِ کہِ یِمنٕے معصوٗمَن ہٕنٛدٮ۪ن دروازَن پٮ۪ٹھ چھُ، ییٚمیُک اَسہِ پتہ آمُت چھُ دِنہٕ، یہِ اَسہِ ووٚنمُت چھُ، یَتھ دروازَس پٮ۪ٹھ گٔژھۍزیو، اَتہِ میلیو۔ تِمنٕے دروازَن پٮ۪ٹھ چھُ بیٚیہِ گژھُن۔ غلطی گٔے، خطا کوٚر، بھٹکے، گٔے اورٕ یورٕ، کرٛٮ۪کہٕ ناد بوٗز واریاہ، بِربار وٕچھ واریاہ۔ اَسہِ دوٚپ شاید أتی ما چھُ کینٛہہ، مگر اَسہِ باسیو کہِ نہ، اور چھُنہٕ، واپس چھُ اوٚتُے یُن۔ اگر یِمو قبوٗل کٔرۍ، سٲنۍ سٲرٕے زندگی بدلے۔ اگر جناب زہران ژادرِ تل رٔٹۍ، سٲنۍ سٲرٕے زندگی بدلے۔ انشاءاللہ اُمید چھِ، بس خۄدایا، اتھ لایق چھِنہٕ کینٛہہ، مگر أمِس وغٲر سہارٕ تہِ چھُنہٕ کٕہٕنۍ۔ گژھو وۄنۍ تہٕ گژھو کوٚت؟ اَسہِ رَٹہِ تہِ نہٕ کٕہٕنۍ۔ اَسہِ دِن پرٛٮ۪تھ دروازٕ پٮ۪ٹھ دَکہٕ۔ اَسہِ چھُ اوٚتُے واتُن بیٚیہِ۔ بحق جناب زہرا سلام اللہ۔ سانٮ۪ن خطہن کر گُزران، سانٮ۪ن گۄنہن کر گُزران۔ انشاءاللہ بہٕ وَنہٕ ییٚتہِ تہِ دعایہِ خٲر جناب حضرت زہرا سُنٛد، سُہ آسہِ اَسہِ سارنٕے شامل حال۔ تہٕ تَتہِ انشاءاللہ کَرِ شفاعت۔ یعنی خۄدا تہِ چھُ وَنان، اگر گۄناہ گار چھُو، ؤنِو۔ دٔپِو، خۄدایا، گۄناہ کوٚر، خطا گوٚو، پَزِ ہا نہٕ کَرُن۔ بہٕ چھُسو بوزان۔ چھِنہ تِم افراد یِم روتلہِ وۄتھان چھِ، تاکہِ یِم علماء چھِ وَنان، دَپان چھِ، ییٚلہِ روتلہِ ہُشار گٔژھِو، پَتہٕ ٲسِو کَران، یا رب۔ یہِ ما چھُ بوٚڑ کانٛہہ چیٖز کِہیٖنۍ۔ خۄدا چھُ وَنان، لبیک عبدی، وَن ژےٚ کیٛاہ دٔلیٖل؟ روتلہِ کیٛازِ پیوٚو سا یاد؟ یوٗتاہ مہربان۔ دوٚپُس، خۄدایا، علی تہِ رنجنو، فاطمہ تہِ رنجنو۔ مگر أسۍ ہٮ۪کو نہٕ یہِ برداشت کٔرِتھ۔ أسۍ تہِ چھِ خطا کار، وۄنۍ یہِ گوٚو، تہِ گوٚو، یِم انشاءاللہ بخشن۔ خۄدایا، ژٕ تہِ بخش۔ کیٛازِ ییٚمہِ کھۄتہٕ ذلت چھَنہٕ وۄنۍ کٕہٕنۍ۔ یَتھ ذلتَس منٛز أسۍ ہٮ۪نہٕ آے، ییٚمہِ کھۄتہٕ ذلت چھَنہٕ وۄنۍ کٕہٕنۍ۔ اَسہِ چھا وۄنۍ دۄہَے یِتھَے کٔنۍ روزُن؟ یِمَن اِمام زِندٕ آسہِ، یِمَن اِمام زِندٕ آسہِ، تہٕ سُہ اِمام آسہِ دۄہَس راتَس دعایہِ خٲر کَران، تَتھ اُمَتَس گژھِ ہے یہِ۔ کِنہٕ تیٚلہِ چھُ پوٚز یہِ کہِ سٲنی نامَے اعمال چھِ تٔمِس جنابَس تہِ وَدناوان۔ سُہ گوٚژھ اَسہِ پٮ۪ٹھ فخر کَرُن، مگر سُہ جناب تہِ چھُ پَتہٕ آسان زار زار وَدان، دَپان چھُس، یابنہ رسول اللہ، وَدان کیٛازِ چھُ؟ وۄنۍ مےٚ نِش آے نامَے اعمال، تِمَن ہٕنٛدۍ یِم تھٔکِتھ وَنان چھِ لُکَن، أسۍ چھِ شیعہ حیدر کرار، مگر یِمَن نامَے اعمالَن منٛز چھُ گۄنہٕے یٲتۍ، اَتہِ چھُنہٕ بیٚیہِ کِہیٖنۍ۔ یِہُنٛد گۄناہ کَرٕنۍ چھُ بٲعث بَنان، ظہوٗر گژھِ نہٕ کِہیٖنۍ۔ خوب، یِم روزَن مُصیٖبتَن منٛز۔ اَسہِ چھِ یہِ ذِمہٕ دٲری تہِ۔ خۄدا کٔرِن سانہِ عہدٕ سٲنِس اِمامَس ظہوٗر۔ عرض کَروس، خۄدایا، اَسہِ تہِ دِ توفیٖق، أسۍ کَرہوے ژےٚ سۭتۍ کَتھ، أسۍ تہِ وَنہوے دِلُک حال، یِتھ کٔنۍ یِمَن نامَے اعمالَن منٛز سون حال چھُ واتان۔ یا دِ توفیٖق آیت اللہ عبدالکریم کشمیری رضوان اللہ تعالیٰ علیہ، رضوان اللہ تعالیٰ علیہ، رضوان اللہ تعالیٰ علیہ۔ تٔمِس کوٚرُکھ سوال، دوٚپہَس، أسۍ کِتھ کٔنۍ ہٮ۪کو اِمام زمانَس سۭتۍ سۭتۍ روٗزِتھ؟ دوٚپنَکھ، خلوتَس منٛز ٲسِو بیٚہوان، پَتہٕ ٲسِوس آلو کَران۔ ییٚلہِ تُہۍ آلو، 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 آلو کٔرِوس، اَکہِ لَٹہِ یی سُہ۔ تُہۍ ٲسِوُن یاد کَران، تُہۍ ٲسِوس آلو کَران۔ اَسہِ چھُ شاید سُہ تہِ وۄنۍ مُشکِلٕے۔ خۄدا تھٲیِن تٔمۍ سُنٛد وجوٗد اَسہِ نِش رٲضی۔ کیٛازِ یتیٖمَن یِتھ کٔنۍ دَکہٕ چھِ لَگان، تِمَن ما چھُ کانٛہہ آسان؟ یِتھَے کٔنۍ چھِ یَتھ مُسلمان اُمَتَس تہِ وۄنۍ دَکہٕ دِوان، ییٚلہِ کہِ تِمَن چھُ، تِمَن چھُ۔ أمۍ سٕے جنابَس ووٚنُن، دوٚپُس، یا اِمام، ژٕے کر وۄنۍ سانہِ خٲطرٕ دُعا، ژٕے کر سانہِ خٲطرٕ دُعا۔ قسم چھُ سید الشہداء، ییٚمۍ سورُے کینٛہہ دیُت پَنُن فقط اَمہِ خٲطرٕ، یا حسین، وۄنۍ کیٛاہ دِکھ بیٚیہِ؟ یہِ مےٚ چھُ بہٕ دِمہٕ۔ دوٚپُس، کَمہِ خٲطرٕ؟ یہِ اُمت گژھِ از نارِ جہنم آزاد۔ یِمن ترِ فِکرِ تُہۍ کیٛاہ چھِو کران؟ أسۍ چھِ وٲرِث در اَمہِ چیٖزٕکۍ۔ أسۍ چھِ سٲری اَتھ زانان، اَتھ واتان، أسۍ چھِ وَدان۔ اگر نہٕ سٲنۍ حالت بدلہِ، سید الشہداء رَٹہِ اَسہِ تہِ۔ أمۍ گرن چھِ ہمیشہِ خدمت کٔرمٕژ، کٲم کٔرمٕژ مُسلمانن، اِنسانن خٲطرٕ۔ حتیٰ یِہِنٛدۍ شُرۍ تام چھِ تربیت گٔمٕتۍ اَمی سۭتۍ۔ یِہِنٛدۍ شُرۍ، لۄکٕٹۍ لۄکٕٹۍ شُرۍ چھِ تربیت کرنہٕ گٔمٕتۍ۔ یِہُنٛد ہم غم چھُ فقط أسۍ کِتھ کٔنۍ کرو خدمت خلق اللہ۔ ولو چھُ اَمہِ خٲطرٕ اَسہِ زُو تہِ پیٚیہِ دیُن۔ اَتہِ کٮ۪ن لۄکٹٮ۪ن شُرٮ۪ن چھِ یِوان ؤصیت کرنہٕ، لۄکٹٮ۪ن شُرٮ۪ن چھِ یِوان اَکہِ عظیٖم مُصیٖبتٕچ نوید دِنہٕ۔ جناب زہرا چھِ لۄکچہِ کورِ پننہِ، لۄکٕٹ 5 ؤرِش یا 7 ؤرِش، تٔمِس آمادٕ کران وارٕ وارٕ، یا زینب، مےٚ چھُ نیرُن، میٲنۍ کٲم مۄکلے، مےٚ یۄس خۄدایَن کٲم دِژمٕژ ٲس، سۄ وٲژ اَنٛد۔ وَلو چھِ کہِ 18 ؤرشی، اما اکھ بٔڑ کٲم چھے یۄس ژےٚ چھے کرٕنۍ۔ ییٚلہِ ضمیٖر مران، ییٚلہِ لُکن ہٕنٛدۍ ضمیٖر دفن گژھان، ژےٚ چھی اکہِ وقتہٕ تِم ضمیٖر زِندٕ کرٕنۍ، تمہِ خٲطرٕ تربیت کران۔ بیٚیہِ کِتھ کٔنۍ؟ یا زینب، بٲے سُنٛد کوٗتاہ چھُے؟ رٮ۪وایتن منٛز چھُ کہِ جناب زینب ٲس دپان، حسینس وغٲر روزِ نہٕ مےٚ کانٛہہ دۄہ۔ یا زینب، ژےٚ چھی کربلا وٕچھُن، ژےٚ چھی عاشورہ وٕچھُن۔ یہِ پتہٕ چھُ یہِ پیغام واتناوُن۔ کمہِ خٲطرٕ؟ یہِ اُمت لبہِ نجات۔ بہٕ گٔیَس قۄربان، اَمہِ پتہٕ چھُے قۄربان گژھُن ژےٚ۔ لۄکٹٮ۪ن شُرٮ۪ن، 5 ؤرِش، 7 ؤرِش، بڑِ اَکہِ کامہِ خٲطرٕ، ییٚمیُک پانے فرمووُن روزِ عاشورہ۔ مےٚ چھِ دٮ۪دِ ؤصیت کٔرمٕژ۔ ییٚلہِ تِم مرحلہٕ آے، دوٚپنکھ، مےٚ چھُ ووٚنمُت دٮ۪دِ، یی گژھِ، یی گژھِ۔ أسۍ تھٲیِکھ یاد کرنہِ امہِ عاشورٕچ سُنتِ جناب زینب کبریٰ پالنہٕ خٲطرٕ۔ اَسہِ دوٚپُکھ، یہِ جناب زینبن کوٚر، تی کٔرِو تُہۍ تہِ، أتھۍ منٛز چھُو تۄہہِ نجات۔ انشاءاللہ، انشاءاللہ، اُمید چھِ پگاہ روزِ محشر، أسۍ آسو جناب زینبسٕے پتہٕ۔ أسۍ وَنوس، یا زینب، ژٕ پھیٖرکھ نا کوچن تہٕ بازرن، ژٕ کھٔژٕکھ نا دربارن تہٕ ایوانن، تتہِ ووٚنُتھ نا سارنٕے حسینس کیٛاہ گوٚو۔ اَسہِ تہِ چھِ زندگی منٛز یی کوٚرمُت۔ اَسہِ تہِ چھِ زندگی منٛز فقط ووٚنمُت، بوٗزمُت، پوٚرمُت سید الشہداء۔ اَمہِ بغٲر چھَنہٕ اَسہِ کٕہٕنۍ تہِ کٲم کٔرمٕژ۔ اَسہِ اگر دیٖن ہیوٚچھ تہٕ أتی ہیوٚچھ۔ اَسہِ اگر دیٖن پننٮ۪ن شُرٮ۪ن دیُت تہٕ أتی دیُت۔ اَسہِ اگر ووٚنُکھ حقیٖقت کیٛاہ چھِ تہٕ أتی ووٚنُکھ، أتی ووٚنُکھ۔ انشاءاللہ اُمید چھِ، اُمید چھِ دُنیاہَس منٛز کرِ نصیٖب زیارت جناب زینب کبریٰ، ٲخرتس منٛز کرِ نصیٖب شہادت، شفاعت جناب زینب کبریٰ۔ یہِ چھُ اکھ بٔڑ علم، یہِ چھُ اکھ بٔڑ علم۔ مطلب، خۄدا بہتر زانان کُس ہیٚکہِ حق ادٲیی کٔرِتھ۔ یہِ چھُ سۄ، ییٚلہِ صبر یِوان چھُ اِنسانَس، دَپان چھِ سۄ گٔے زینب۔ ییٚلہِ مُصیٖبت وَنان چھِ، دَپان چھِ سۄ گٔے زینب۔ یہِ گٔے سۄ، ییٚمۍ سٕنٛز زندگی 57 ؤرِش چھِ، مگر واریاہ کم چھُ تٔمۍ وُچھمُت خوشی، واریاہ کم، واریاہ کم۔ تٔمۍ چھُ وُچھمُت کیٛاہ گوٚو یَتھ دُنیاہَس منٛز، تٔمۍ چھُ وُچھمُت یہِ سورُے۔ جناب زہرا سلام اللہ علیہن ووٚن، دوٚپُن، یہِ مےٚ مُصیٖبت پیٚیہِ، اگر دۄہس پٮ۪ن راتھ گژھِ، بہٕ کرس عرض، یا زہرا، وۄنۍ اگر زینب ونہِ، سۄ کیٛاہ ونہِ؟ اگر جناب زینبس ونو، یا زینب، ژےٚ یہِ مُصیٖبت پیٚیی، أسۍ چھِ ونان، عالمُک مظلوٗم تریٖن انسان چھُ حسین ابن علی، مظلوٗم تریٖن۔ اما زینبس چھِ ونان، یہِ گٔے شریکت الحسین۔ یوٗتاہ مظلوٗم سید الشہداء چھِ، جناب زینب کبریٰ چھِ تمہِ کھۄتہٕ تہِ زیادٕ مظلوٗم۔ امام حسین علیہ السلام روزِ عاشورہ تان یہِ پنٕنۍ خدمات ٲسٕس، یہِ پنٕنۍ ذمہٕ دٲری ٲسٕن، عصرِ عاشورہ تام وٲجِن نہٕ۔ اما جناب زینب ٲس امام حسینس سۭتۍ سۭتۍ۔ یہِ امام حسینس مُصیٖبت آے، یِم مُشکِل آیس، تِمن ٲسٕس بیٚنہِ سۭتۍ۔ یِم امہِ پتہٕ جناب زینبس مُشکِل آے، حسین اوس نہٕ، حسین اوس نہٕ سۭتۍ۔ ژھانڈان ٲسٕس پرٛٮ۪تھ کُنہِ جایہِ۔ یتھ جایہِ سرس وٕچھان ٲس، تتھ جایہِ ٲسٕس ونان، بایا، یِم مُصیٖبت اتھ۔ خۄدا بہتر زانان، اگر یِم بیٚنہِ بٲے کُنہِ جایہِ میلہٕ ہن، یِم کیٛاہ ونہٕ ہن اکھ أکِس، خۄدا بہتر زانان۔ مُمکِن چھُ یِتھ کٔنۍ بعضی لیوٚکھمُت چھُکھ کہِ بعضی جاین یہِ سرِ اطہر تھووُکھ جناب زینبس نزدیٖک، پتہٕ کم گراوٕ کرِ جناب زینبن، خۄدا بہتر زانان، خۄدا بہتر زانان۔ مےٚ چھَنہٕ پتہ جناب زینب کٔژِ لٹہِ چھِ گٔمٕژ کربلا بیٚیہِ۔ گٔمٕژ تہِ چھا یا کِہیٖنۍ چھَنہٕ گٔمٕژ۔ اما بعضی دپان نہ، اکھ وقتا ووت، ییٚلہِ یہِ گٔے، یہِ گٔے، سٲری ونان، اتھ قبرِ پٮ۪ٹھ بیٖٹھ، اتھ قبرِ پٮ۪ٹھ بیٖٹھ۔ مگر خۄدا بہتر زانان، اتھ قبرِ پٮ۪ٹھ ووٚننس کیٛاہ۔ اتھ قبرِ پٮ۪ٹھ شاید آسہِ تس یی ووٚنمُت، حسین، شبِ عاشورہ چھِ یادٕے۔ سٲری ٲسۍ زِندَے، سٲری ٲسۍ حیات۔ ییٚلہِ ژٕ تِم کلمات ونان اوسُکھ، ییٚلہِ ژٕ پننہِ مرنٕچ خبر دِوان اوسُکھ، بہٕ بیٚنہِ چٲنۍ کۭژاہ بےتاب ٲسٕس گژھان۔ بہٕ ٲسٕس فریاد دِوان، اما ژٕ اوسُکھ یِوان، مےٚ اوسُکھ نالہٕ مَتہِ رٹان۔ دپان اوسم، زینب، صبر کر، صبر کر، صبر کر۔ اما بایا، مےٚ پیوٚو شامِ غریبا۔ شبِ عاشورہ، یہِ بیٚنہِ چٲنۍ ییٚلہِ بےتاب گژھان ٲس، ژٕ کِتھ کٔنۍ اوسُکھ میون سر کۄچھِ پٮ۪ٹھ رٹان؟ یا حسین، کِتھ کٔنۍ اوسم دِلاسہٕ دِوان؟ اما ییٚلہِ ژٕ درٛاکھ، ییٚلہِ گُرِ پیوکھ، ییٚلہِ سۄ انہِ گٹہٕ گٔیہِ، تمہِ پتہٕ پھُلُم نہٕ گاش زانٛہہ۔ یا حسین، کم مصیبت آیِم، کم مصیبت آیِم۔ شاید آسہِ تس یِتھے کٔنۍ ووٚنمُت، حسین میانہِ، ییٚلہِ بہٕ آلو ٲسٕس کران، تُہۍ بٲے بارٕنۍ ٲسِو سٲری یِوان۔ اما یا حسین، ییٚلہِ شُمرن تٲزیانہٕ لٲیِم۔ کیازِ ییٚلہِ مُشکِل جناب زینب کبریٰ ہس آو، تیٚلہِ دیُت أمۍ اَکوے فریاد۔ سۄ ٲس واے کران، اَکہِ طرفہٕ اوس امام حسین یِوان، بیٚیہِ طرفہٕ اوس جناب ابوالفضل العباس یِوان۔ سٲری ٲسۍ أنٛدۍ أنٛدۍ روزان۔ اما ییٚلہِ یِم سٲری گٔیِس، ییٚلہِ یِم سٲری گٔیِس، اوسُس ما کانٛہہ؟ حقیٖقتاً اَسہِ چھُ دِل دَزان، ییٚلہِ أسۍ بوزان حسین روٗد تنہا، پتہٕ دِژٕن دٔچھِنۍ کِنۍ نظر، کٕہٕنۍ اوسُس نہٕ، پتہٕ دِژٕن کھووُر کِنۍ نظر، کٕہٕنۍ اوسُس۔ دِل چھُ دَزان، دِل چھُ دَزان۔ عزادارو، تُہۍ کٔرِو تصور، ییٚلہِ سۄ خبر آیہِ، حسین گوٚو شہیٖد، اَمہِ پتہٕ ییٚلہِ لشکرٕکۍ حرکت کٔر، جناب زینبن، جناب زینبن، ییٚلہِ شبِ عاشورہ، نزدیٖک شبِ عاشورہ، آیہِ نا بٲیِس نِش، دوٚپنس، "بایہِ میانہِ، ژٕ کیازِ شٔنگِتھ؟ بیٚنہِ دٮ۪تۍ کیٛاہ گوٚو؟" نہ، ژٕ چھُکھ نا بوزان؟ لشکر آیہِ نزدیٖک۔ جناب زینبس گوٚو اضطراب، یکدم آیہِ بٲیِس نِش۔ اما ییٚلہِ شامِ غریبا نزدیٖک گوٚو، ییٚلہِ شُمرن ووٚن، دوٚپنکھ، "کیٛاہ چھُو وٕچھان؟ خیمہٕ گاہ چھُ برپا۔" ییٚلہِ حرکت کٔر لشکرن، گژھُن کوٚت چھُکھ؟ یِمن یتیٖمن تہٕ مظلوٗمن۔ جناب زینبس آسہِ یاد پیوٚمُت، دوٚپنس، "یا حسین، کالہٕ ییٚلہِ لشکر حرکت کرے، بہٕ آیس ژےٚ، اما وٕنکٮ۪س کُس چھُ؟ وٕنکٮ۪س کُس چھُ؟" آسٮ۪س ووٚنمُت، "میانہِ بایہِ، ژےٚ ما وُچھُتھ، ژےٚ ما وُچھُتھ، ییٚلہِ چانٮ۪ن کورٮ۪ن چپاتہٕ لایکھ؟ میانہِ بایہِ، ژےٚ ما وُچھُتھ، ییٚلہِ لۄکچٮ۪ن کورٮ۪ن دامنس نار آو دِنہٕ؟ میانہِ بایہِ، ژےٚ ما وُچھُتھ، ییٚلہِ چانٮ۪ن شُرٮ۪ن تٲزیانہٕ لٲیِکھ؟ واے باے آسکھ، وٕچھکھ ییٚلہِ خیمہٕ گاہس نار دِتُکھ، کِتھ کٔنۍ کٔرِکھ آوارٕ؟" اللہ۔ اللہ سمجھے، اللہ رُکیو۔ کلام بوٗز جناب زینب کبریٰ سُنٛد۔ اَمہِ حوا کیٛاہ ووٚنُکھ پننِس اسبابس؟ دوٚپنس، واو، واو، مردن ہُنٛد کانٛہہ تھوٚو نہٕ واو۔ ژٕ گژھ ہیٚچھَکھ، ژٕ اَنتن باب میون نامدار، اَنتن میون۔ ییٚلہِ نہٕ آلو اورٕ آو جناب زینبس، اتھ کوٚرُن پنُن روے مبارک فرات۔ فرات کیٛاہ اوسُس؟ آلو ما دیُتنس عباس بوے۔ دوٚپنَس، بایو، یہِ خٲم نار ژھٹہٕ کر تمام۔ بولو عباس بھائی۔ أبا عبد الله، يا ليتنا كنا معكم فنفوز فوزا عظيما. إلهي بحق الحسين وجده وأبيه وأمه وأخيه والأئمة المعصومين من ذريته وبنيه. اللهم عجل فرج ولينا صاحب الزمان. اللهم اجعلنا من أعوانه وأنصاره ومن شيعته ومواليه. اللهم اجعلنا من المستشهدين بين يديه. الٰہی، عاقبت ایمان کر اسہِ عطا، از سلب ایمان دِ نجات، از موت فجأہ و سوء قضا دِ نجات، از فتنۂ آخر الزمان تھاو در امان، نعمات کر فراوان، تجارتن، زراعتن، مکاسبن کر برکت، برکات زمین آسمان کر روزی، بیمارن بخش شفا، مریضن کر مداوا، قرضدارن کر قرض ادا، حوائج ملتمسین تھاو روا۔ خداوندا، بحق سید الشہداء علیہ السلام سانٮ۪ن جسمٲنی روحانی دادٮ۪ن کر پننہِ لطفُک دوا۔ خداوندا، بحق جناب زینب کبریٰ سلام اللہ علیہا، یِم یتھ مجلس منٛز بیمار چھِ، یِم نظرن تل بیمار چھِ، یِمو بیمارو بیمار دارو التماس کوٚرمُت، تِمن سارنٕے کر شفای کامل عاجل عطا۔ خداوندا، بے اولادن کر اولاد عطا، بے روزگارن کر روزگار عطا۔ حج بیت اللہ، زیارت قبر پیغمبر اکرم و ائمۃ المعصومین کر اسہِ نصیب، شفاعت تِہُنٛد کر روزی، از نار جہنم دِ نجات، بہشت کر روزی، از فشار قبر، از عذاب قبر دِ نجات۔ خداوندا، یہِ سٲنۍ ادنیٰ تعزیہ دٲری تھاو قبول، اسہِ کر با تعزیہ داران و شیعیان ابا عبداللہ مشہور۔ خداوندا، بحق سید الشہداء علیہ الصلوۃ والسلام اسلام و مسلمانن کر نصرت و فتح عطا۔ خداوندا، بحق سید الشہداء علیہ الصلوۃ والسلام فلسطین کٮ۪ن مظلومن کر نصرت و فتح عطا۔ خداوندا، بحق شیر خدا علی مرتضیٰ علیہ الصلوۃ والسلام اسلام و مسلمان ہٕنٛدۍ دشمن کرُکھ نیست نابود۔ خداوندا، بحق جناب زہرا سلام اللہ علیہا اسرائیل کرُن نیست نابود۔ علماء اعلام، حجج الاسلام، آیات عظام، مخصوصاً آیت اللہ العظمیٰ سید علی سیستانی تھاوُن بصحیح و سلامت۔ خداوندا، بحق ابا عبداللہ الحسین علیہ الصلوۃ والسلام، ولی امر المسلمین امام خامنہ ای تھاوُن بصحیح و سلامت۔ یِمن کر عمر طولانی با شرف و کرامت عطا۔ جمیع مؤمنین مؤمنات، یِم پننہِ جوارس کُن نیٖتھکھ، تِمن کر رحمت و مغفرت۔ مجلس ہٕنٛدۍ ذکور و اناث، یِم پننہِ جوارس کُن نیٖتھکھ، تِمن کر رحمت و مغفرت۔ خداوندا، آغا صٲب کرُن غریق در بحر رحمت۔ بار الہا، بحق محمد و آل محمد شہدائے مقاومت و سید الشہدائے مقاومت کرُن غریق در بحر رحمت۔ علماء اعلام، حجج الاسلام، آیات عظام، ذوی الحقوق، اساتید، مراجع کرام، مخصوصاً امام خمینی کرُن ساکن در اعلیٰ علیین۔ خداوندا، مےٚ حقیر سٕنٛدۍ اسلاف، مخصوصاً جد اعلیٰ، جد امجد، والد ماجد، میون تہِ کرُن ساکن در اعلیٰ علیین۔ تِم سٲری کرُکھ با محمد و آل